تہٕ یہِ جان پننٮ۪ن خاص مؤمن بندن عطا کوٚرُن، تمہِ منٛز کٔرِن اَسہِ بوٚڑ نصیٖب عطا۔ یُس وۄنۍ یہِ باقٕے ماہِ شعبان چھُ، اتھ منٛز یِن اَسہِ توفیٖق خۄداوندِ متعال سٕنٛز عبادت کرنٕچ۔ حالانکہ خاص یِتھ کٔنۍ اوترٕ پٮ۪ٹھ کوٚر، کینٛہہ اعمال چھِ عام یتھ رٮ۪تس منٛز، کینٛہہ چھِ خاص۔ یُس خاص شب یتھ ییٚمہِ یور چھُ، سُہ چھُ اکھ 30ہِم ماہِ شعبان، یتھ منٛز علماؤ تاکید کٔرمٕژ چھِ کہِ زٕ رکعت نماز پرنہِ اتھ شبس، سورہ حمد پتہٕ سورہ یاسین، تمہِ پتہٕ سورہ تبارک الملک، بیٚیہِ والتوحید، یِم پرٕنۍ 30ہمِس شبس۔ اتھ چھِ پنٕنۍ فضیلت تہٕ پنُن اجر۔ تمہِ پتہٕ یُس بیٛاکھ شب چھُ، سُہ چھُ شبِ براءت، یتھ أسۍ ونان چھِ 15ہِم شب۔ چونکہ اتھ چھُ رٮ۪وایتن منٛز، یہِ چھِ اہلِ بیتن ہٕنٛز شبِ قدر۔ امہِ دۄہ چھُ رزق یِوان بٲگراونہٕ۔ یہِ چھُ اکھ عظیٖم شب۔ تاکید چھُ آمُت کرنہٕ اتھ شبس احیا کرُن۔ احیا یعنی اتھ شبس نہٕ شۄنٛگُن کینٛہہ۔ دوٚیِم چھُ پتہٕ خاص اعمال یِم اتھ شبس منٛز چھِ۔ اکھ چھُ غسل کرُن، بیٚیہِ چھُ دعا، استغفار، دعائے کمیل یُس أسۍ پرٛٮ۪تھ شبِ جمعہ پران چھِ، سُہ چھُ وٲرِد شبِ براءت۔ زیارتِ سید الشہداء یۄس بجو عملو منٛز اتھ شبس منٛز چھِ، یۄس مفٲتی منٛز ذِکر آمٕژ کرنہٕ چھِ۔ بیٚیہِ ذِکر پرٕنۍ سبحان اللہ 100 لٹہِ، الحمدللہ 100 لٹہِ، اللہ اکبر 100 لٹہِ، لا الہ الا اللہ 100 لٹہِ۔ زٕ رکعت نمازِ خۄفتن پتہٕ یِم کیفیت تتھ لیکھنہٕ آمٕژ چھِ تمہِ حساب۔ بیٚیہِ ژور رکعت، پرٛٮ۪تھ رکعت منٛز بعد از حمد 100 لٹہِ سورہ توحید۔ تہٕ بیٚیہِ دعا یُس مفٲتی منٛز اتھ منٛز لیکھنہٕ آمُت چھُ۔ تہٕ مختلف دعا یِم اتھ شبس منٛز چھِ، یا یہِ أسۍ چھِ پران نمازِ امام زمان عجل اللہ تعالیٰ فرجہ الشریف، یا یِم دعا چھِ مختلف اقبال الاعمال چھِ کتاب، تتھ منٛز چھِ یا مفٲتی منٛز چھِ اتھ شبس منٛز پرُن۔ غرض چھُ یہِ کہِ یہِ شب گژھِ یِتھ کٔنۍ شبِ قدر ہٕنٛدۍ پٲٹھۍ گُزاران چھُ، یِتھَے کٔنۍ گژھِ یہِ شب گُزارُن۔ مناجاتو، استغفارو، ذِکر و اذکارس منٛز دٮ۪و خۄداوندِ مُتعال سانٮ۪ن گۄنہن گُزران کرِ۔ تہٕ ٲخری ترٛٮ۪ن دۄہن ماہِ شعبان کٮ۪ن چھُ آمُت تاکید کرنہٕ کہِ یہِ دعا گژھِ ژوٚر ژوٚر پرنہٕ یُن، اللهم إن لم تكن غفرت لنا فيما مضى من شعبان فاغفر لنا فيما بقي منه۔ پروردگارا، یہِ ماہِ شعبانس گُزریو، اگر نہٕ ژےٚ اسہِ بخشُتھ وُنیُک تام، وۄنۍ یُس باقٕے یِم دۄہ چھِ، سٲنۍ گۄناہ کر، سانٮ۪ن گۄناہن کر مغفرت۔ یِتھ کٔنۍ اوترٕ تہِ عرض کوٚر، یِم چھِ خاص شب و خاص دۄہ، یِم خۄداوندِ مُتعال سٕنٛدۍ صاحبِ معرفت بندٕ چھِ، تِم چھِ یِمن خاص دۄہن تہٕ خاص شبن بہتریٖن پٲٹھۍ فٲیدٕ تُلان تہٕ اکھ معنوی غذا رٹان دسترخوانِ خۄداوندِ مُتعال سٕنٛدِ پٮ۪ٹھ تہٕ آمادٕ گژھان أکِس بٔڑِس رٮ۪تس خٲطرٕ، یتھ ماہِ مُبارکِ رمضان ونان چھِ۔ تہٕ یِتھ کٔنۍ اوترٕ تہِ کوٚرُم عرض، اکھ چھُ یہِ کہِ أسۍ کرو ثواب، مثلاً یِمن رٮ۪تن دِمو أسۍ تِم اعمال بجا یِم اسہِ ووٚنمُت چھُکھ، یِم اسہِ تاکید کٔرمٕژ چھکھ۔ مگر تمہِ کھۄتہٕ بوٚڑ اکھ چیٖز چھُ کہِ تِمو عملو نِش روزو پتھ یِم نہٕ خۄداوندِ مُتعالس پسند چھِ۔ اگر أسۍ یِم اعمال، یِم دعا، یِم نماز، یِم اذکار تہِ روزو پران، مگر یورٕ روزو تِم کامہِ تہِ کران یِم نہٕ خۄداوندِ مُتعالس پسند چھِ کِہیٖنۍ، امیُک فٲیدٕ یی نہٕ اسہِ کِہیٖنۍ۔ لذا چھِ دۄشوے چیٖز پکناوٕنۍ۔ یعنی یتھ یِمن کینٛژن جُمعن پٮ۪ٹھ کوٚر عرض، اکھ چھُ صبر علی الطاعہ، کہِ یِم چیٖز چھِ پرٕنۍ، یِمن چیٖزن پٮ۪ٹھ چھُ یہِ وقت چھُ دیُن، امہِ خٲطرٕ چھُ صبر کرُن، استقامت چھِ کرٕنۍ۔ دوٚیِم یُس امہِ کھۄتہٕ مُہِم چھُ، گۄناہ چھِنہٕ کرٕنۍ کینٛہہ۔ صبر عن المعصیہ، معصیت نِش چھُ اِنسان پنُن پان تھاوُن پتھ۔ کیازِ یہِ چھُنہٕ مُمکِن کہِ اِنسان کرِ اَکہِ طرفہٕ جان کامہِ، بیٚیہِ طرفہٕ کرِ خراب کامہِ، تہٕ أمِس یِن جان کامہِ لیکھنہٕ تہٕ خراب کامہِ گژھنَس ختم۔ بلکہ یِمن رٮ۪تن یتھ تاکید آمُت چھُ از طرفِ رسول اکرم صلی اللہ علیہ وآلہ وسلم کہِ یِمن ہٕنٛز حرمت رٔچھِو۔ حرمت رٔچھِنۍ گٔے، یعنی یِم تیٖتیٛاہ محترم زانٕنۍ، یتھ منٛز گژھِ نہٕ خلاف خدا یا خلاف رسول صلی اللہ علیہ وآلہ وسلم اسہِ نِش سرزد گژھُن کینٛہہ۔ امہِ خٲطرٕ چھِ کوٗشِش کرٕنۍ، امہِ خٲطرٕ چھِ استقامت کرٕنۍ۔ چوٗنٛکہِ یِتھ کٔنۍ عرض کوٚر کہِ ساروی کھۄتہٕ سخ یُس مرحلہٕ چھُ انسانس، سُہ چھُ صبر کرُن گۄناہ کرنس پٮ۪ٹھ۔ اوترٕ چہِ مجلس منٛز کوٚر عرض کہِ بعضی چیٖز چھِ انسانس فطرتس منٛز، تِم فطری چیٖز یِم اسہِ پانس کُن نِوان چھِ، تمایل تِمن کُن یا تِم خٲہِشات یِم اسہِ پانس کُن نِوان چھِ، تِمن پٮ۪ٹھ استقامت کرُن، توکُن نہٕ گژھُن، یہِ چھُ واریاہ سخ چیٖز۔ مثلاً، اسہِ چھِ ونان، تُہۍ کٔرِو عبادت، تُہۍ وٲتِو واریاہ تھوٚد، میلیو تۄہہِ درجہٕ۔ یہِ شوق یُس اسہِ یہِ درجہٕ لبنُک، کمال لبنُک چھُ، یہِ چھُ اسہِ صبر علی الطاعہ سہل بناوان۔ أسۍ ییٚلہِ نٮ۪ماز چھِ پران، اگر کمٕے کمٕے معرفت چھِ، اسہِ چھِ ییٖژاہ معرفت کہِ أسۍ اگر نٮ۪ماز پرو، أسۍ گژھو پگاہ جنتس۔ ییٖژن چھِ اسہِ سارنٕے پتہ۔ گوٚو، جنتس منٛز چھُ آرام، جنتس منٛز چھُ رضایت خدا، جنتس منٛز چھُ اولیاء اللہ۔ یہِ چھُ اسہِ شوق بڑاوان، أسۍ پرہو نٮ۪ماز۔ اگر أسۍ وُنی ونو، مثلاً، یہِ عبادت یۄس ماہِ شعبان چہِ راتس منٛز کرو، خدا بخشہِ سٲری گۄناہ، سٲری کرن عبادت، ولو اگر سخت تہِ آسہِ۔ کیازِ؟ پتہ چھکھ کہِ یہِ فطرت میٲنۍ چھِ ونان، بہٕ گوٚژھُس نہٕ آلوٗدٕ گژھُن تتھ دُنیاہس منٛز کینٛہہ۔ مگر ییٚلہِ حرامس پٮ۪ٹھ صبر کرُن چھُ، سُہ چھُ بالکل اتھ برعکس۔ یعنی طبیعت انسان سُنٛد چھُ یژھان کانٛہہ چیٖز کرُن، تتھ کرنس پٮ۪ٹھ چھُ روک لگاوٕنۍ، تتھ نہ کرنس پٮ۪ٹھ چھِ استقامت کرٕنۍ۔ یِتھ کٔنۍ ماہِ مبارک رمضانس منٛز چھُ، گرم گوٚو، مےٚ چھُ پنُن طبیعت یژھان بہٕ چمہٕ ہا ترٛیش، مگر سۄ ترٛیش چھَم نہٕ چیٚنۍ کِہیٖنۍ۔ یِتھ کٔنۍ امیر المومنین علیہ الصلوۃ والسلام سُنٛد قول چھُ کہِ مےٚ چھُ پسنٛد گرمس منٛز روزٕ درنہِ تہٕ ونٛدٕ رٲژن منٛز تھوٚد ؤتھِتھ روتلہِ نٮ۪ماز پرٕنۍ۔ کیازِ نٮ۪ماز خٲطرٕ چھُ وضوٗ کرُن، یِم چیٖز چھِ کرٕنۍ، مےٚ چھُ یہِ خۄش کران، یعنی پننِس بدنس سختی دِنۍ۔ یہِ صبر کرُن چھُ واریاہ مُشکِل۔ اگر اکہِ طرفہٕ تۄہہِ مال آسہِ، اکہِ طرفہٕ تۄہہِ مقام آسہِ، اکہِ طرفہٕ تۄہہِ مُختٔلِف چیٖز آسن، تمایلاتِ جنسی آسن، یِم اتھ پٮ۪ٹھ روک لگاوٕنۍ، یہِ نہٕ کرُن، یہِ چھُ واریاہ مُہِم۔ لذا چھِ رٮ۪وایتن منٛز ساروی کھۄتہٕ اجر میلان گۄناہ نہ کرنس۔ گۄناہ نہ کرنس چھِ زیادٕ ثواب میلان۔ گۄناہ نہ کرنس چھِ، یعنی انسان ہیٚکہِ گۄناہ کٔرِتھ، کرِ نہٕ، تتھ چھِ زیادٕ اجر میلان۔ انسانس چھُ طاقت کانٛہہ چیٖز کرنس، پنٕنۍ فطرت تہِ چھس ونان، تمٲیل تہِ چھُس توکُن، مٲل تہِ چھُس، کرِ نہٕ، خۄدا چھُ اتھ درجات دِوان۔ تمہِ نسبت کہِ أمۍ کٔر کانٛہہ نٮ۪ماز، تیٖتۍ درجات چھِنہٕ تتھ کِہیٖنۍ۔ حالانکہ یُس یہِ صبر عن المعصیہ، تٲریٖخس منٛز چھِ زٕ فرد واریاہ یِمن ناو تٲریٖخس منٛز چھُ، یعنی یِم پرٛٮ۪تھ اکھاہ تقریباً تقریباً، اکھ گٔے تِم یِم تاریٖخ پران چھِ، یِم تاریٖخس سۭتۍ لوے کھوے تھاوان چھِ، بیٛاکھ گٔے نہ یِم تاریٖخ بوزان چھِ، یِمن معموٗلی اتھ تاریٖخس سۭتۍ پٲرزان چھِ، تِم تہِ زانن یِمن۔ یِم چھِ زٕ شناخت شُدہ چہرٕ تاریٖخِ اسلامٕکۍ۔ اگر یِمن پانہٕ ؤنۍ أسۍ مُقایسہٕ کرو، مُقابلہٕ کرو، اکھ چھُ نوٗرٲنی، واریاہ نوٗرٲنی۔ یوٗتاہ یہِ نوٗرٲنی چھُ، بیٛاکھ چھُ تیوٗتاہ انہِ گٔٹِس منٛز مُبتلا گوٚمُت۔ أکسٕے زمانس منٛز چھِ، أکسٕے جایہِ چھِ، أکسٕے زمانس منٛز چھِ، أکسٕے مکانس منٛز چھِ، کٲم تہِ چھکھ دۄشوٕنی کُنُے، مگر اکھ چھُ واریاہ عظیٖم، بیٛاکھ چھُ واریاہ ذلیٖل۔ یِم زٕ نفر چھِ أکسٕے امتحانس منٛز مُبتلا گژھان، اکھ أکِس سۭتۍ سۭتۍ چھِ آسان، ہم سنگر چھِ، مگر عاقبت دۄشوٕنی ہُنٛد چھُ مُختٔلِف۔ یِم زٕ نفر، یِمن ہُنٛد شُمار واریاہن ناماوار شخصیتن تاریٖخن ہُنٛد چھُ، یِم چھِ، اکھ چھُ عمر ابن سعد علیہ اللعن والعذاب، بیٛاکھ چھُ حر ابن یزید ریاحی۔ یِم چھِ زٕ نفر، یِم أکسٕے جایہِ چھِ، أکسٕے لشکرِ منٛز چھِ، أکسٕے فرمانس تحت چھِ درٛامٕتۍ، اکوے چھُکھ زیُٹھ تہِ۔ اما دۄشوٕنی کیٛاہ گوٚو؟ عمر سعدس تہِ دوٚپُکھ، "ژٕ گژھ، ژےٚ دِموے أسۍ ریٚے، حکوٗمت ریٚے دِمو أسۍ۔ ژٕ گژھ، ژٕ کرُن قتل فرزندِ رسول اکرم صلی اللہ علیہ وسلم۔ یہِ ژٕ ژھانٛڈکھ دُنیاہس منٛز تہِ بنی۔" حُر ابن یزید ریاحی یس دوٚپُکھ، "ژٕ گوکھ 1000 نفرس کمانڈر۔" گوٚو، أمِس تہِ آسہِ کانٛہہ وعدہ وعیدہ دیُتمُت، "ژٕ نیر، ژٕ رُکاوُن سید الشہداء کوفہٕ یِنہٕ نِش یا بیٚیہِ کُنہِ جایہِ گژھنہٕ نِش۔ ژٕ نِنہِ تَتھ جایہِ، یۄس اَسہِ جاے مُشخص تٔمِس خٲطرٕ کٔرمٕژ چھےٚ۔" دۄشوٕنی ہُنٛد چھُ مقصد یہِ کہِ یِمن چھُ لڑُن سید الشہداہس۔ دۄشوٕنی ہٕنٛز یۄس کٲم چھِ، دۄشوے چھِ گۄناہ کران۔ وقتہٕ کِس اِمامس خلاف یُس یِم قدم تُلان چھِ، دۄشوے چھِ گۄناہ کران۔ یُس اکھ انقلابا، ییٚمۍ یہِ شعلہٕ ور گوٚمُت چھُ مدیٖنس منٛز، تہٕ یُس پنُن پیغام واتنٲیِتھ کوفہٕ کُن پکان چھُ، اتھ انقلابس پھٔہلنہٕ نِشہِ یا رُکاوٹ بننہٕ خٲطرٕ چھِ یِم زٕ نفر برونٛٹھ کنہِ مٲدانس منٛز آمٕتۍ ترٛاونہٕ۔ تہٕ یہِ حقیٖقتاً یُس یہِ، یتھ أسۍ وٕنکیٚس عاشورہ ونان چھِ، کہِ أسۍ چھِ وٕنکیٚس سونٛچان کہِ اگر نہٕ یہِ آسہِ ہا، کیٛاہ آسہِ ہا؟ یہِ وجوٗدس منٛز یِنہٕ خٲطرٕ چھُ اَکہِ طرفہٕ سید الشہداء درٛامُت، یہِ گژھِ نہٕ وجوٗدس منٛز یُن، بیٚیہِ طرفہٕ چھُ یزید تہٕ حُر ابن یزید ریاحی درٛامُت۔ یِم چھِ أکِس طاغوتس تحت، یُس پانہٕ معصیت کار چھُ، تہٕ درٛامٕتۍ چھِ یِم اکھ بٔڑ عظیٖم گۄناہ کرنہٕ۔ نفسی خٲہِش تہِ چھکھ، چوٗنٛکہِ اگر نہٕ گژھن مارنکھ، اگر نہٕ گژھن پوسٹ نِنکھ، یہِ تہِ چھُکھ اکھ طریٖقہٕ۔ بیٛاکھ چھُکھ یہِ کہِ اگر یِم کامیاب گٔے، اکھ بوٚڑ اکھ مقام گژھِ یِمن حٲصِل۔ یِم چھِ پکان، اکھ چھُ گۄڈٕ مُلاقات کران، بیٛاکھ چھُ تَمہِ پتہٕ مُلاقات کران۔ اَمہِ پتہٕ چھُ اکھ وقت واتان، روزِ عاشورہ۔ روزِ عاشورہ چھُ وقت واتان، دۄشوٕنی چھُ نقد جنت تہِ، نقد جہنم تہِ برونٛٹھ کَنہِ، نقدا نقد۔ یعنی کانٛہہ، یہِ چھُنہٕ کہِ آز کر ژٕ صُبحن دِمَے نقد۔ اَکہِ طرفہٕ چھُ خیمہٕ گاہ سید الشہداء علیہ السلام، بیٚیہِ طرفہٕ چھُ لشکر عمر سعد۔ یِمن دۄن چھُ موقعہٕ یِوان اتھ سرزمینِ کربلاہس منٛز تا روزِ عاشورہ یہِ سونٛچنس کہِ أسۍ رٹوا جہنم کِنہٕ أسۍ رٹو جنت۔ دۄشوٕنی چھُ یہِ موقعہٕ مِلان۔ حالات یِم تتھ گژھان چھِ، دۄشوے چھِ یِم اصٕل پٲٹھۍ مُشاہدٕ یِمن حالاتن کران۔ یۄس معرفت أمِس اِمام سٕنٛز چھِ، سۄ چھِ زیادٕ دۄہ کھۄتہٕ دۄہ ژٔر گژھان، کیازِ وۄنۍ چھِ أسۍ یِم روٗبروٗ وٕچھان۔ یہِ تہِ چھِ یِمن وارٕ وارٕ لگان پتہ کہِ أسۍ اگر ییٚمہِ کامہِ خٲطرٕ آمٕتۍ چھِ، اگر أسۍ سۄ کٲم کرو، اتھ کیٛاہ چھُ نتیٖجہٕ تہٕ گۄناہ عظیٖم کوٗتاہ چھُ۔ یُس یہِ گۄناہ کھینچان أمِس کُن چھُ، ریٚے چھَس رَٹٕنۍ یا کمانڈر چھُس بَنُن یا دولت چھَس رَٹٕنۍ یا مقام چھُس رَٹُن، یُس یِتھ کٔنۍ اوترٕ مےٚ کوٚر عرض کہِ اِنسانَس یُس نفسَس منٛز چھُ، یُس اِنسانَس طبیعتَس منٛز چھُ کہِ بہٕ تہِ گژھٕ کانٛہہ زیُٹھ بَنُن، بہٕ تہِ گژھٕ مالدار بَنُن، میون عیال تہِ گژھِ جان زندگی کَرٕنۍ، بہٕ تہِ گژھٕ نہٕ کٲنٛسہِ تحت روزُن کِہیٖنۍ، اَکھ آزاد شخصا گژھٕ روزُن، یِتھ کٔنۍ یہِ یَژھِ تہِ۔ یِم سٲری چیٖز چھِ یِمَن برونٛٹھ کَنہِ۔ اما انتخاب چھُ کرُن۔ انتخاب کیٛاہ چھُ کرُن؟ کوکُن گٔژھِو؟ یُس یہِ گۄناہ یِمن پانس کُن بُلاوان چھُ، یِمن چھُ وٕچھُن کہِ آیا یہِ أمۍ سٕنٛز کٔشِش، اتھ گۄناہ کرنٕچ کٔشِش، یہِ ہیٚکیٛاہ مےٚ پانس کُن نِتھ کِنہٕ بہٕ ہٮ۪کہٕ اتھ مُقابلہٕ کٔرِتھ؟ اکھ چھُ کامیاب گژھان، اکھ چھُ ناکام گژھان۔ عمر سعد چھُ فکر تہِ کران، امہِ برونٛٹھ تہِ چھَن فکر کٔرمٕژ، اتھ راتس تہِ چھُ فکر کران، صُبحن تہِ چھُ فکر کران۔ ییٚلہِ کہِ تٔمِس اوس موقعہٕ اکھ کہِ یہِ معصیت، یہِ گۄناہ کرنہٕ نِش ہیٚکہِ ہا سُہ رُکِتھ، مگر تمایلات نفسانیو چھُ طغیان کوٚرمُت، أمۍ ہیوٚک نہٕ اتھ طغیانس برونٛٹھ کنہِ بنٛڈ دِتھ، لذا گوٚو یہِ یِرٕ أتھۍ منٛز۔ ہورن کیٛاہ کوٚر؟ ہورن وُچھ کہِ نہ، بہٕ چھُس أکِس تتھ مُشکلس منٛز پھسیومُت کہِ دۄشوے چیٖز چھِ مےٚ برونٛٹھ کنہِ نقد۔ اکھ چھُم مےٚ نفس یژھان، نفس چھُم یژھان کہِ ژٕ روز زِندٕ۔ آز اگر 1000 نفرس کمانڈر چھُکھ، پگاہ بنکھ 10,000 نفرن۔ ژٕ روز زِندٕ، اگر وٕنکیٚس پونٛسہٕ کم چھی، انعام میلنَے۔ کیازِ یہِ چھُ بالکل واضح، یُس تۄہہِ مُقابلس منٛز چھُو، أمِس چھنہٕ یہِ جنگ زیننٕچ کٕہٕنۍ تہِ صوٗرت یِوان اَتھِ۔ تُہۍ چھِو ییٖتیٛاہ نفر، تُہۍ ہیٚکِو أڑِس گٲنٛٹس، گٲنٛٹس منٛز یہِ لشکر تمام کٔرِتھ۔ ظٲہری یۄس فتح چھِ، سۄ چھِ تُہنٛزٕے۔ تہٕ اَمہِ فتح پتہٕ یِم تۄہہِ انعام چھُو، یِم تۄہہِ اکرام چھُو، یُس تۄہہِ مقام میلیو، سُہ چھُ بالکل واضح، تۄہہِ میلیو یِم چیٖز۔ کیازِ تُہۍ چھِو وۄنۍ یزید سُنٛد اکھ واریاہ بوٚڑ دُشمن ختم کران۔ تُہۍ چھِو یزیدس اکھ بوٚڑ مُشکِل تُلان وتہِ نِش تھوٚد۔ تُہۍ چھِو اتھ حکوٗمتس، یۄس خوٗنہِ اہلِ بیتن پٮ۪ٹھ بنا گٔمٕژ چھِ، تُہۍ چھِو اتھ وتھ تراوان، تُہۍ چھِو اتھ ماحول دِوان۔ مُمکِن چھُ یہِ تُہنٛدِ امہِ کارٕ سۭتۍ پکہِ یہِ پتہٕ 1000 ؤرِیس تہِ۔ تُہۍ چھِو یہِ سورُے، یہِ چھُ، لہذا اتھ عوض یہِ تۄہہِ میلیو، سُہ آسہِ نہٕ کم کینٛہہ، سُہ آسہِ واریاہ، تہٕ خصوٗصاً تۄہہِ یِم تۄہہِ سردار چھِو۔ اما یہِ کیٛاہ چھُ کران؟ صبر عن المعصیہ۔ یہِ چھُ اتھ معصیت کرنس برونٛٹھ کنہِ صبر کران۔ گۄناہ چھُس کھینچان، یہِ چھُ استقامت کران، بہٕ گژھٕ نہٕ اوکُن کِہیٖنۍ۔ نتیٖجہٕ کیٛاہ گوٚو؟ زٕ شخص یِکوَٹَے ٲسۍ، أکسٕے لشکرِ منٛز ٲسۍ، اَکٲے کٲم کرنہِ درٛاے۔ سۄ کٲم ٲس تیٖژاہ خراب، تیٖژاہ خراب، مگر تَتھ عوض اوس تیوٗتاہ تِمن دُنیا میلان۔ اکھ گوٚو دٔریاوَس یِرٕ، اکھ لوٚگ بٔٹھِس۔ بعضی چھِ وَنان، یہِ چھُ مےٚ ییٚتہِ عرض کوٚرمُت، بعضی چھِ وَنان، ہۄر چھُ دفن تٔتی، ییٚتنَس باقٕے دفن چھِ۔ یِم گٔمٕتۍ آسان، ییٚلہِ زیارت سید الشہداء کران چھِ، تَتھ چھُ یوکُن بیٛاکھ، تَتھ چھِ وَنان گنجِ شہداء۔ گنجِ شہداء چھِ اَکھ اجتمٲعی قبر۔ یِتھ کٔنۍ تُہۍ وٕچھان چھِو، تازٕ وٕچھو تُہۍ غزہ ہَس منٛز، ییٚلہِ واریاہ مران چھِ، پَتہٕ چھِ کھَنان کُنُے قبر۔ تَتھ قبرِ منٛز چھِ سارنٕے کران یِم یِکوَٹہٕ دفن۔ نہ چھُ آسان تیوٗت وقت أسۍ بیٚہمو، یا خۄدا رٔچھِن، خۄدا رٔچھِن، بپاسِ اہلِ بیت، ییٚلہِ کانٛہہ تِژھ بٮ۪مٲرۍ وۄتھِ، یِمن سۄ بٮ۪مٲرۍ چھِ آسان، تِمن چھِ پتہٕ کران یِکوَٹَے دفن۔ گنجِ شہداء چھُ تِژھٕے اکھ اجتمٲعی قبر اکھ، یتھ منٛز سٲری باقٕے شہداء دفن چھِ۔ اکھ رٮ۪وایت چھِ، نہ، ہۄر تہِ چھُ أتی دفن۔ بیٛاکھ رٮ۪وایت چھِ، نہ، ہۄر نسا چھُنہٕ اَتہِ دفن، بلکہِ ییٚمہِ ساتہٕ دفن آیہِ شہداء کرنہٕ، أمۍ سٕنٛدۍ قبیٖلہٕ وٲلۍ ہسا آیہِ، تِمو کوٚڑ یہِ اَمہِ نٮ۪بر۔ تِمو دوٚپ، یہِ ہسا چھُ اَسہِ سردار، أسۍ تھاوون یہِ الگ جایہِ۔ وۄنۍ یۄس یہِ دوٗرٮ۪ر أمۍ سُنٛد چھُ، یہِ صبر یہِ معصیتس نِش کران چھُ، اکھ گوٚو أمِس کیٛاہ دیُت خۄدایَن، تَتھ ہٮ۪کو نہٕ أسۍ ییٚتہِ اَصلاً، سُہ ہیٚکہِ نہٕ سٲنِس ذہنَس منٛز یِتھ کینٛہہ۔ مگر دُنیاہَس منٛز چھِ أسۍ وٕچھان کہِ یہِ چھُ از کربلا، یعنی ییٚتنَس حرمِ مُقدس امام حسین علیہ الصلوۃ والسلام، یہِ چھُ تَمہِ نِش دوٗر۔ مگر یُس اکھاہ کربلا زیارت کرنہِ یِوان چھُ، سُہ چھُ پانس پٮ۪ٹھ وٲجِب زانان، مےٚ چھُ گژھُن ہۄرس تہِ زیارت کرنہِ۔ اگر نہٕ کرِ، ظٲہِرن کانٛہہ تیُتھ، اَسہِ چھُ گژھُن، قصدن چھِ أسۍ گٔمٕتۍ سید الشہداء زیارت، امام حسینٕنۍ زیارت گٔے سارنٕے ہٕنٛز زیارت۔ وۄنۍ چھِ یِم تٔتی، یِم باقٕے شہداء چھِ تٔتی، حبیب ابن مظاہر چھُ تٔتی، جناب علی اکبر چھُ تٔتی، بیٚیہِ چھُ اکھ جناب عباس علیہ السلامُن بیٛاکھ۔ أسۍ چھِ کرو یِمن، وۄنۍ یِم أنٛدۍ أنٛدۍ چھِ، وۄنۍ کتہِ پھیرو أسۍ أنٛدۍ أنٛدۍ؟ مگر بعضی چھِ ونان، رٮ۪وایت چھِ یِتھ کٔنۍ کہِ یُس اکھاہ نہٕ ہۄرس زیارت کرِ، امام حسین زیارت چھس نہٕ قبوٗل کینٛہہ۔ یہِ کتھ میوٗل تٔمِس؟ فقط أکِس چیٖزس، کہِ گۄناہ کرنس میوٗل تٔمِس موقعہٕ۔ گۄناہ کرنس میوٗلُس موقعہٕ۔ اتھ گۄناہس اوس دُنیا تٔمِس میلان۔ أمۍ کیٛاہ کوٚر؟ أمۍ کوٚر صبر، أمۍ کٔر استقامت۔ یہِ روٗد پننِس اتھ وتہِ پٮ۪ٹھ ڈٔٹِتھ کہِ بہٕ کرٕ نہٕ یہِ گۄناہ کِہیٖنۍ۔ ولو چھِ ظٲہِرن مۄکلے أمِس زندگی أتی۔ یُتھُے أمۍ یہِ فٲصلہٕ کوٚر، بہٕ کرٕ نہٕ گۄناہ، اَمہِ پتہٕ شاید أکِس ساتس تہِ روٗد نہٕ یہِ زِندٕ، زندگی مۄکلے۔ یِمو یہِ مور، یِمو دُنیا لوٚب، تِم اگر آزٕ دُنیاہس منٛز کانٛہہ پھِران تِہنٛز کتھ چھِ، منفوٗر چھِ تِم، نفرت چھِ تِمن سۭتۍ۔ مگر یُتھُے ہۄرٕ سُنٛد ناو چھِ وَنان، بعضی چھِ علیہ السلام تہِ وَنان، بعضی چھِ رضوان اللہ تعالیٰ علیہ تہِ وَنان۔ یِم تہِ أمِس ذہنَس منٛز جان درود و سلام آسہِ، سُہ چھُ أمِس ہۄرَس ترٛاوان یہِ۔ یعنی یہِ چھُ دَپان، بہٕ ہٮ۪کہٕ نہٕ ژھوٚرُے ؤنِتھ مثلاً ہۄر۔ یہِ چھِ بے احترٲمی أمِس عظیٖم شخصَس۔ کُنہِ ساتہٕ میلہِ نہٕ اَسہِ موقعہٕ کہِ مثلاً امام حسین آسہِ ہُتنَس، ییٚتنَس آسہِ یزید، اَسہِ دَپَن ہُہ کیٛاہ چھُ امام حسین، أسۍ ییٚلہِ وٕچھون سید الشہداء، پَتہٕ گژھو أسۍ توکُن، یزیدَس کُن گژھو نہٕ۔ یِتھۍ موقعہٕ چھِنہٕ پرٛٮ۪تھ ساتہٕ میلان، سارنٕے چھِنہٕ میلان۔ کُنہِ ساتہٕ چھِ تیُتھ موقعہٕ میلان کہِ ژےٚ اوسُے، یَنہٕ پٮ۪ٹھ ژٕ فِکرِ پیوٚکھ، ژےٚ اوسُے طمع، بہٕ کَرٕ ہا یہِ۔ یہِ دِموے ژےٚ أسۍ، مگر در راہِ معصیت، ژےٚ چھُے گۄناہ کٔرِتھ یہِ حٲصِل کَرُن۔ ہو، وَن سا، ہٮ۪ککھا ژٕ پَنُن پان رُکٲیِتھ اَمہِ نِش کِنہٕ نہ؟ ییٚمۍ ذہنَس منٛز گۄڈٕ پٮ۪ٹھ تھوٚومُت آسہِ، بہٕ گژھٕ یَتھ جایہِ واتُن، یَتھ جایہِ واتُن، وَتھ مےٚ کۄس تہِ ٲسِن، سُہ چھُنہٕ مسلہٕ کینٛہہ۔ ییٚمہِ ساتہٕ ییٚلہِ أمِس یہِ موقعہٕ میلہِ، مُمکِن چھُ سُہ گژھِ یِرٕ اَتھ منٛز، سُہ گژھِ یِرٕ، اَتھ آبَس منٛز گژھِ سُہ یِرٕ۔ وۄنۍ یُس اَتِنَس رُکہِ، یہِ رُکہِ کہِ نہ، اگر بہٕ یہِ مےٚ طمع اوس وٕنیُک تام، اگر بہٕ سُہ حٲصِل کرنہِ گژھٕ، یورٕ چھُ مےٚ خۄدا راوان، یورٕ چھُ مےٚ رسوٗلِ خۄدا راوان، مےٚ چھُ ٲخرت راوان۔ یہِ رُکہِ أتی۔ ظٲہِرَن دُنیاہَس منٛز میلہِ نہٕ أمِس کِہیٖنۍ، بوٚڑ چیٖز ژَلٮ۪س، بوٚڑ چیٖز۔ بہٕ دِمو تۄہہِ بیٛاکھ اَکھ مِثال۔ نوکری چھِ، اَکھ نوکری چھِ اَسہِ رَٹٕنۍ، یا کانٛہہ ٹٮ۪نڈَر چھُ رَٹُن، یا کانٛہہ چیٖز چھُ رَٹُن۔ 10 نفر چھِ آمٕتۍ یہِ کٲم کرنہٕ۔ مےٚ چھِ پتہ، بہٕ تہِ چھُس اکھ کینڈِڈیٹ اتھ منٛز، مگر مےٚ چھِ پتہ کہِ میانہِ کھۄتہٕ چھُ یہِ قٲبِل، یہِ بیٛاکھ اکھ نفر چھُ میانہِ کھۄتہٕ قٲبِل۔ اگر أمِس یہِ نوکری میلہِ، اگر أمِس یہِ ٹینڈر میلہِ، أمِس چھِ میانہِ کھۄتہٕ چیٖز ژور ژٔرۍ، بہتر گوٚژھ أمِسٕے گوٚژھ میلُن۔ مگر یورٕ چھُ مےٚ بیٛاکھ اکھ چیٖز، بہٕ ہٮ۪کہٕ یہِ حٲصِل کٔرِتھ 1 لچھ رۄپیہِ سۭتۍ۔ یہِ لچھ رۄپیہِ چھُنہٕ بٔڑ کتھ مےٚ کینٛہہ، چوٗنٛکہِ مےٚ چھُ زینُن اورٕ واریاہ۔ بہٕ ہٮ۪کہٕ یہِ 1 لچھ رۄپیہِ سۭتۍ یہِ ٹینڈر، یہِ نوکری پننہِ ناوٕ کٔرِتھ۔ برونٛٹھ چھُ مےٚ پتہٕ تنخواہ تہِ، پتہٕ چھِ مےٚ ترقی تہِ، پتہٕ چھُ مےٚ پٮ۪نشن تہِ، مےٚ ژَلہِ تمام مٲلی مُشکِل۔ فطرت تہِ چھم ونان کہِ مقام گوٚژھُے ژےٚ کانٛہہ آسُن کہِ سماجس منٛز روزکھ ٹھیٖک۔ مگر یورٕ چھُ مےٚ یہِ کہِ ییٚمہِ سۭتۍ بہٕ یہِ حٲصِل کران چھُس، ییٚمہِ وَتہِ بہٕ یہِ حٲصِل کران چھُس، سۄ وَتھ چھَنہٕ صحیح کِہیٖنۍ۔ آ، یہِ تہِ چھَم پتہ کہِ اگر نہٕ بہٕ وٕنکیٚس یہِ کرٕ، ییٚمِس قٲبِل نفر یی میانہِ پتہٕ، مےٚ چھُ حسرتن أمِس پرٛٮ۪تھ ساتہٕ وٕچھُن، اے کاش تَمہِ دۄہ آسہِ ہا مےٚ رۄپیہِ لَچھ دیُتمُت، آز ہایہِ ہا نہٕ مےٚ یہِ ٹینٛٹھ کینٛہہ، یہِ چھُم وٕچھُن۔ یُس اَتِنَس گوٚو تہٕ گوٚو، مقام میوٗلُس، کُرسی میٖجِس، سورُے کینٛہہ میوٗلُس، پونٛسہٕ تہِ میٖلِس، مگر خۄداوندِ مُتعالَس نِش بَنیو یہِ منفوٗر نفر۔ خۄدا کَرِ نہٕ أمِس عزت تہٕ احترام۔ وۄنۍ یُس یہِ سورُے وٲتِتھ، پونٛسہٕ تہِ چھِس، ہیٚکہِ دِتھ، رٔٹِتھ ہیٚکہِ، مگر اَکھ چیٖز چھُ ذہنَس منٛز، یُس مےٚ یَپٲرۍ چھُ، یہِ چھُ میٛانہِ کھۄتہٕ ڈِزٔرٕو کَران، یہِ چھُ میٛانہِ کھۄتہٕ حق تھاوان۔ یہِ چھُ دَپان، نہ، بہٕ دِمہٕ نہٕ یِم پونٛسہٕ، گٔژھِنۍ أمِسٕے۔ نۄقصان گوٚوُس، حسرت تہِ روٗدُس، ژٕ ہٮ۪کہٕ ہاکھ یہِ رٔٹِتھ؟ یہِ اوس نہٕ ژےٚ نِش اوس نہٕ بوٚڑ مسلہٕ کینٛہہ۔ نۄقصان تہِ گوٚوُس، وُمرِ چھِ یِوان ژےٚ خبر کیٛاہ کَرُن، خبر بَنیا وۄنۍ یہِ نوکری، خبر بَنیا یہِ موقعہٕ۔ مگر یۄس أمۍ یہِ صبر عن المعصیت کٔر، یہِ دی أمِس کینٛہہ، یہِ دی أمِس کینٛہہ۔ خۄداوندِ مُتعالَس نِش کھالہِ أمِس یہِ آسمانَن۔ أمِس دی خۄدا تہِ چیٖز، یہِ نہٕ أمۍ زانٛہہ سوٗنٛچمُتُے آسہِ۔ مگر چوٗنٛکہِ اَسہِ چھِ عقل أچھَن منٛز، یُس یہِ اِسلام آو نا، امیر المومنین فرماوان کہِ یِم انبیاء آے، تِم آے لُکَن عقلہِ پرورش کرنہِ۔ بعضی چیٖز یِم تُہۍ وٕچھان چھِو، یِم چھِنہٕ تی آسُن گژھِ۔ مگر تُہۍ ییٚلہِ أچھو سۭتۍ وٕچھان چھِو، تۄہہِ چھو کٔشِش گژھان اوکُن۔ تُہۍ چھِو تٔتھۍ کُن گژھان، نتیٖجتاً تۄہہِ چھُو بوٚڑ نۄقصان گژھان۔ اگر تُہۍ عقلہِ کٲم ہیٚیِہو، یہِ نۄقصان گژھِ ہا نہٕ۔ انبیاء کیٛاہ کران؟ أمِس اِنسانَس یہِ استعداد، یہِ قوتِ تشخیٖص دِوان کہِ ژٕ گژھکھ نہٕ کُنہِ ساتہٕ تِژھ کٲم اکھ کرٕنۍ یۄس ژےٚ ظٲہِرَن، مثلاً یَتھ دُنیاہَس منٛز ووتُے ژےٚ فٲیدٕ، 60 وٕہٕرۍ گژھکھ ژٕ وۄنۍ رِٹایر، یۄس ژےٚ نوکری رٔٹٕتھ، بیٚیہِ سُنٛد حق کھٮ۪تھ، ژےٚ بنے 60 ؤرین غذا، تَمہِ پتہٕ بنی مثلاً ٲخرس تام پٮ۪نشن تہِ، اَدٕ ژٕ ہٮ۪ککھ مکان بنٲیِتھ، چٲنۍ شُرۍ ہٮ۪کن۔ مگر بالآخرہ یَتھ دُنیاہَس چھُ اَنٛد کُنہِ جایہِ، 60 ؤری، 70 ؤری، 80 ؤری، اَمہِ پتہٕ مۄکلیو۔ اَمہِ پتہٕ ییٚلہِ ژٕ ہُتھ دُنیاہَس منٛز گژھکھ، تَتھ چھُنہٕ اَنٛد پوٚکا کُنہِ جایہِ۔ یِمن چیٖزن چھِ ژےٚ تَتہِ جواب دیُن، کۭتِس دِکھ، کۭتِس دِکھ ژٕ جواب؟ ژےٚ ییٚلہِ خۄدا رَٹی برونٛٹھ کَنہِ پنٛنِس اَتھ عدالتَس منٛز، ییٚلہِ سُہ ژِہِس ژِہِس ژےٚ حِساب ہَنی، یُس ژٕ گَرٕ ژونُتھ، اَتھ تہِ وَنی یہِ اوسُے غلط، یہِ اوسُے حرام، کیٛازِ ژےٚ کھیوٚتھ کٲنٛسہِ ہُنٛد حق۔ یہِ کۭتِس کالَس نسل در نسل کٔرِتھکھ ژےٚ خراب، یِمَن نسلَن ہُنٛد جواب چھُ دیُن ژےٚ۔ ییٚلہِ کہِ لمحوں نے خطا کی، صدیوں نے سزا پائی۔ أکِس لمحس کوٚرُتھ ژےٚ اکھ خطا، ابداً چھُے ژےٚ جہنمس منٛز روزُن۔ آیا یہِ اوسا پٔزۍ پٲٹھۍ تیوٗتاہ؟ اے ہور، ژےٚ دِژٕتھ زندگی، ژےٚ ترٛووُتھ مال و متاع۔ یہِ مال و متاع اوسا یوٗت حقیٖر، یوٗتاہ اوسا کہِ ژےٚ میلی خبر کیٛاہ، وُمرِ وُمرانہٕ۔ ژےٚ ترٛووُتھ، یوٗتاہ زونتھن ژےٚ یہِ حقیٖر، ژےٚ روٚٹُتھ موت۔ ژےٚ باسے یہِ ٲخرت یوٗتاہ عظیٖم، ژےٚ ترٛووُتھ دُنیا۔ یِم امتحان چھِ اَسہِ صُبحن شامن ساسن منٛز گژھان، ساسن منٛز گژھان یہِ امتحان اَسہِ۔ تَمہِ ساتہٕ چھِ أسۍ وٕچھان، یہِ عبادت یۄس اَسہِ کٔرمٕژ چھِ، أمۍ چھا اَسہِ کینٛہہ دیُتمُت کِنہٕ نہ؟ خۄدا رٔچھِن، خۄدا رٔچھِن، خۄدا رٔچھِن کہِ کٲنٛسہِ ہُنٛد پردٕ گژھِ کٲنٛسہِ برونٛٹھ کنہِ وۄتھُن۔ خۄدا رٔچھِن۔ کیازِ واریاہ چھِ، مثلاً، بہٕ وَنو تۄہہِ پَنُن تجرُبہٕ، واریاہ نفر چھِ تِتھۍ تہِ یِم ظٲہِرَن واریاہ عظیٖم چھِ، واریاہ عظمت چھِ، پرٛٮ۪تھ لحاظ، تقویٰ لحاظ، عبادت لحاظ، باقیو لحاظ، یُس تِہُنٛد لَسُن بَسُن چھُ، یُس تِمَن عزت تہٕ اِکرام پنٛنِس علاقَس منٛز چھُ واریاہ۔ معموٗلی چیٖز چھُ گژھان، معموٗلی چیٖز، یعنی تَتھ چیٖزَس چھَنہٕ تیٖژ قۭمتھا آسان، تیٖژ ارزش آسان کینٛہہ۔ أمِس نفرَس چھِ دَپان، دَپان چھِس، ژٕ ترٛاو یہِ چیٖز یُس ژےٚ حٲصِل کوٚرمُت چھُے تہٕ یُس ژٕ وۄنۍ ییٚمہِ پَتہٕ حٲصِل کَرَکھ، سُہ چھُ اَمہِ کھۄتہٕ واریاہ عظیٖم۔ مگر یہِ چھُ تیوٗت گِران، یہِ چھُ یہِ لۄکُٹ چیٖز رَٹان، ہُم پردٕ چھِ وۄتھان۔ اَکھ عظیٖم اِنسان چھُ اَکہِ سیکنڈَس منٛز گژھان ختم۔ کیٛازِ؟ سُہ چھُنہٕ ہٮ۪کان صبر کٔرِتھ نۄمَن چیٖزَن پٮ۪ٹھ استقامت۔ مثلاً، چوٗنٛکہِ اَسہِ چھِ یِم نیاے پیاے یِوان، واریاہ افراد چھِ تِم، یِم میٛانٮ۪ن نظرَن منٛز واریاہ کینٛہہ ٲسۍ۔ بہٕ زانہٕ ہاکھ تِم واریاہ تھٔدۍ اِنسان، مگر اَکہِ معموٗلی چیٖز خٲطرٕ گٔے تِم ختم۔ معموٗلی، مےٚ تہِ چھِ پَتہ، سارنٕے چھِ پَتہ، یہِ چھُنہٕ تیوٗت ویلیوٗ تھاوان یہِ پیوٗنٛت کینٛہہ کہِ اگر یہِ ترٛایہِ، أمِس گژھِ کینٛہہ نۄقصان۔ آ، برعکس تہِ وٕچھِو، تِم افراد یِم واریاہ کینٛہہ ترٛاوان چھِ، تِمن چھِ دَپان، تُہۍ کیٛازِ چھِو یہِ ترٛاوان؟ در حالانکہ اگر تُہۍ بحث کٔرِو، اگر تُہۍ استدلال أنِو، تُہۍ ہیٚکِو یہِ واپس رٔٹِتھ۔ دَپان، نہ، یہِ چھُنہٕ تیوٗت قۭمَتھ تھاوان یُس اَسہِ پَنٕنۍ شخصیت، أسۍ دِمو نہٕ 40-50 ؤرِین ہٕنٛز محنت پَنٕنۍ ضایع کرنہِ۔ دِیُس بَلاے، وۄنۍ کیٛاہ گژھِ؟ زٔمیٖن کنال گوٚو، بیٚیہِ کیٛاہ گژھِ؟ یہِ چھُ سُہ نفر، یہِ پرزنومُت، أمِس چھُ میلان، حالانکہ یہِ چھُ حق پَنُن ژھانٛڈان، أمِس چھُنہٕ گژھان کینٛہہ، مگر یہِ چھُ کران صبر اَتنَس، بہٕ روزٕ پننہِ وَتہِ پٮ۪ٹھ۔ خۄدا چھُ أمِس دِوان، پگاہ دِیَس بیٚیہِ کُنہِ کِنۍ چیٖزا کینٛہہ، یہِ ہیٚیہِ 1 کنال بجایہِ 10 کنال۔ مگر کُنہِ ساتہٕ چھُ اِنسان تیوٗت گِران، تیوٗت گِران، اَکہِ لۄکٹہِ پیٖنٛتہِ خٲطرٕ چھُ سورُے ترٛاوان۔ ہورٕ وٕچھِو تُہۍ، انتخاب کیٛاہ چھُ؟ یِتھ کٔنۍ رہبر معظم انقلاب فرماوان چھِ، عظمت جناب زینب کبریٰ سلام اللہ علیہا، سۄ چھِ انتخاب، یُس سۄ انتخاب کران چھِ۔ دَکہٕ کَتھ چھِ دِوان، کیٛاہ چیٖز چھِ رَٹان؟ أسۍ چھِ ہمیشہِ ژھانٛڈان آسٲیِش، آرام، امکانات، تِژھ زندگی یَتھ منٛز نہٕ مُشکِل آسہِ، یَتھ منٛز نہٕ کانٛہہ بٮ۪مٲرۍ آسہِ، أسۍ چھِ ژھانٛڈان سُے۔ مگر کُنہِ ساتہٕ چھِ یِہے زندگی بہتر بنان ہُمہِ آرام دہ زندگی خٲطرٕ۔ جناب ایوب، قرآنس منٛز اگر تُہۍ پران ٲسِو، جناب ایوب، اَسہِ ہسا لوٚب ایوب صابرا، صبر کرن وول۔ سورُے کینٛہہ اوسُس، سورُے کینٛہہ نیوٗنس، سورُے اوسُس، سورُے نیوٗنس۔ مگر پنٕنۍ وتھ ترٛٲو نہٕ جناب ایوبن کینٛہہ۔ یُس رٮ۪وایتن منٛز چھِ، تِم کیٚمۍ ییٚلہِ بۄن پٮ۪وان ٲسۍ، جناب ایوب اوس تِم کیٚمۍ تُلان، ترٛاوان اوس پتہٕ واپس۔ سٲری ژٔلِس، ساروِیو ترٛوو، منفوٗر گوٚو پرٛٮ۪تھ کانٛہہ، ہے، یہِ چھُ بٮ۪مارِ لد، أمِس کیٛاہ؟ خۄدایَن کوٚر امتحان أکِس خاص وقتس خٲطرٕ، بہٕ وٕچھِ میون بندٕ کوٚت تام ہیٚکہِ پٔکِتھ۔ تٔمۍ ترٛٲو نہٕ وَتھ کینٛہہ۔ تٔمۍ کوٚر نہٕ گِلہٕ خۄدایَس کینٛہہ کہِ پروردگارا، اَکھ اوسُس بہٕ چون پیغمبر، بیٚیہِ آسہِ ژےٚ مے ژھٕنہِ یِم بٮ۪مارِ۔ لُکھ یِوان مےٚ نِش پَنٕنۍ حاجات ہٮ۪تھ، بہٕ ہوے بَنوتھَس محتاج۔ لُکھ یِوان مےٚ نِش، ژٕ کر خۄدایَس دُعا، اَسہِ گژھِ مرض سون گژھِ ٹھیٖک، ژےٚ ژھٕنِتھ مے بٮ۪مٲرۍ، آبروٗ تھوتھَم نہٕ لُکَن منٛز۔ وۄنۍ اگر بہٕ خبر کٲنٛسہِ تہِ وَنہٕ بہٕ چھُس پیغمبر، دَپَن گۄڈٕ کٔرۍ زِ ہا پانسٕے کینٛہہ۔ یہِ ژٕ لُکَن وَنَکھ پیغمبر تہٕ خۄدا، ژٕ ؤنۍ زِ ہا گۄڈٕ کٔرۍ زِ ہا پانہٕ۔ اصلاً یِم خطوٗرٕے تھٲے نہٕ تٔمۍ۔ دوٚپہَس، کیٛاہ تۄہہِ امتحان؟ وقت ووت، خۄدایَن کوٚر واپس عطا سورُے، سُے صحت، سُے مال، تِمے اولاد، سورُے کینٛہہ تَمہِ کھۄتہٕ بہتر دیُتنَس۔ کیٛازِ؟ جناب ایوبس چھِ پتہ، ییٚمہِ سٕنٛدِ خٲطرٕ بہٕ یہِ کران چھُس، تٔمِس خٲطرٕ چھُنہٕ نامُمکِن کِہیٖنۍ۔ اَسہِ نِش چھُ نامُمکِن۔ أسۍ چھِ أکِس وقتس پٮ۪ٹھ رُکان، أسۍ ہٮ۪کو نہٕ تَمہِ علاوٕ پٔکِتھ کِہیٖنۍ۔ اگر گرِ بٮ۪مار گژھِ کینٛہہ، أمِس اگر رقم کثیٖر لگہِ، أکِس حدس تام ہٮ۪کو أسۍ خرچٲیِتھ۔ ییٚلہِ سورُے کُن، پتہٕ کیٛاہ کرو؟ پتہٕ چھِ دَپان، خۄدایا، وۄنۍ اَسہِ مۄکلیو وۄنۍ سورُے، وۄنۍ گوٚو۔ مگر خۄدایَس نِش ما چھُ کانٛہہ چیٖزا یَتھ وَنہِ سُہ، میٛانہِ بنٛدٕ، بس یُتُے اوس، اَمہِ علاوٕ چھُنہٕ، سۄ کَتھٕے چھَنہٕ تَتہِ، تَتہِ چھُ نامُمکِنٕے کینٛہہ۔ آ، بنٛدَس چھُ کران امتحان، بہٕ وٕچھِ میٛانہِ خٲطرٕ کیٛاہ کَرَکھ، بہٕ وٕچھِ ژٕ کوٗتاہ ہٮ۪کَکھ میٛانہِ خٲطرٕ کانٛہہ چیٖز کٔرِتھ۔ ییٚلہِ ژٕ میٛانہِ خٲطرٕ کَرَکھ، بہٕ تھاونے ژےٚ کاینات برونٛٹھ کَنہِ۔ ژےٚ چھی باسان، یہِ 10 دۄہَن ہٕنٛز زندگی چھِ واریاہ، اگر بہٕ یہِ اَصٕل پٲٹھۍ اِمکاناتو سان گُزارٕ، یہِ چھُ، بہٕ دِمَے ژےٚ سۄ زندگی یَتھ نہٕ اَنٛد چھُ کِہیٖنۍ، بیٚیہِ دِمَے تِژھ، ژےٚ آسی نہٕ خوابَن تہٕ خیالَن منٛز آمٕژ۔ ییٚتہِ نَس چھی ژےٚ، اگر ژےٚ وٕنکیٚس، مثلاً، بہٕ اَصٕل دولت دِمَے، اِمکانات دِمَے، ژےٚ آسی صُبحن شامَن اَصٕل کھٮ۪ن چٮ۪ن، أتھۍ منٛز پیٚیی ژےٚ بٮ۪مٲرۍ، صُبحن یی ڈاکٹر دَپی، یِم کھیٚیی۔ یہِ کٲم مہٕ کر، ہۄ کٲم مہٕ کر، یہِ چھُ ییٚمہِ دُنیاہُک تقاضہٕ، اَتھ ہٮ۪کَے نہٕ بہٕ، یِم چیٖز ہٮ۪کَن نہٕ ییٚتہِ بدلِتھ کینٛہہ۔ بہٕ دِمَے ژےٚ سۄ زندگی، نہ پیٚکھ بٮ۪مارٕے زانٛہہ، نہ یی ڈاکٹرٕے زانٛہہ، ژےٚ یِم تہِ خٲہِشات ژےٚ سارے نیرنَے، سودا کَتھ پٮ۪ٹھ کَرَکھ؟ أڑۍ چھِ تِم دَپان چھِ، "وۄنۍ کَتھ بیٚہمہٕ بہٕ ہور ژھانٛڈنہِ، بہتر چھُ ییٚتھۍ نقدا نقد اگر 10 رۄپیہِ تہِ بَنَن، بہتر چھُ یِہوٚے، ہُہ لَچھ رۄپیہِ کُس ژھانٛڈِ؟" تِمَن چھِ وَنان اَتھ منطقَس منٛز، یِم چھِ بیوقوٗف۔ کیٛازِ؟ تِم چھِ پنٛنِس ایٖمانَس خلاف کران۔ چوٗنٛکہِ اَسہِ چھُ یِوان گۄڈٕ یِمَن چیٖزَن پٮ۪ٹھ ایٖمان اَنناونہٕ۔ ییٚلہِ أسۍ یِمَن چیٖزَن پٮ۪ٹھ ایٖمان اَنو، تیٚلہِ چھِ اَسہِ نوٚم اِمتِحان یِوان۔ اِمتِحان چھُ مُؤمِنَس، بَلاے چھِ مُؤمِنَس۔ مُؤمِن چھُ سُہ، ییٚمۍ ایٖمان اوٚن، سُہ چھُ اَتھ پٮ۪ٹھ یِم بَلاے کران قبوٗل، دَپان چھُ، "خۄدایا، ژےٚ سۭتۍ سودا، پَرواے چھُنہٕ کینٛہہ، چانے بَلاے ژٕے کَرَکھ ٹھیٖک۔" فبشر الصابرین۔ صبر کرنے والٮ۪ن چھِ بشارت دِوان۔ تِمن لُکن یِم صبر کرن، تِمن وَن، تۄہہِ خٲطرٕ چھُ درود و سلام۔ بالکل واضح پٲٹھۍ۔ وۄنۍ چھُ صبر کتنس؟ سخت تریٖن صبر چھُ گۄناہ کرنس پٮ۪ٹھ۔ سخت تریٖن صبر۔ نٮ۪بر درٛاے، اَتہِ وٕچھ 500 ہُنٛد پتھر پیوٚمُت۔ تُلوا کِنہٕ نہ؟ اَکہِ وقتہٕ چھُ، مےٚ چھِ 5000 چندس، بہٕ کیٛازِ تُلہٕ؟ بہٕ کَرَس لَتہٕ سۭتۍ دِمَس ہوکُن چھَکَن ہوکُن، اَتھٕ تہِ لاگَس نہٕ۔ مگر بیٚیہِ وقتہٕ چھُ، مےٚ چھِ یِمَے 500 ضروٗرت، مےٚ چھَنہٕ کِہیٖنۍ، مےٚ چھِ یِمَے ضروٗرت۔ خۄدایَن ترٛوو تیُتھ اَکھ اِمتِحان، دوٚپُن، بہٕ وٕچھِ تُلکھا کِنہٕ نہ۔ دَپان، تام مےٚ چھُ ضروٗرت، مےٚ نیرِ وٕنکیٚس پَنُن ضروٗرت، بوزو کٔمۍ سٕنٛدِ آسَن، مےٚ کیٛاہ چھُ تَتھ سۭتۍ۔ تُل تہٕ درٛاو خرچاو۔ بیٛاکھ دَپان، خۄدایا، اِمتِحانا کوٚرتھم، ضروٗرت چھَم، مگر بہٕ تُلَے نہٕ یہِ، کار چھی ژےٚ پٮ۪ٹھ۔ ووٚتھ تہٕ درٛاو۔ اِمتِحان یُس خۄدا چھُ ہٮ۪وان، سُہ چھُ ہٮ۪وان اِنسانَس پنٛنہِ حِسابَے۔ اولیاہَن ہیٚیہِ سُہ تِتھَے کٔنۍ، اَسہِ ہیٚیہِ نہٕ تیٖتۍ بٔڑۍ اِمتِحان، اَسہِ ہیٚیہِ یِمَے چیٖز، یِمَے، یِتھ کٔنۍ مےٚ اوترٕ تہِ ووٚن، سونٛتھ آو، پھرٛس چھُ ووُن، یہِ وٕچھو یہِ کَتہِ نَس ووٚو۔ یُتُے چھُ اِمتِحان، اَمہِ علاوٕ چھُنہٕ کِہیٖنۍ۔ ییٚلہِ لِوَن ہٮ۪تھ زٔمیٖندار نیرِ، یہِ لِوَن کَتہِ نَس ترٛایہِ؟ بَس یُتُے چھُ اِمتِحان۔ أمِس ترٛایہِ نہٕ یہِ بٮ۪مٲرۍ، پَتہٕ دَپٮ۪س، ہے، مےٚ لوٚبُکھ ژٕ صابِرا۔ نہ، ییٖژ طوٗفانہ چھُنہٕ، ییٖژ طوٗفانہ چھُنہٕ کِہیٖنۍ۔ مکان چھُ بَناوُن، یورٕ چھُ ہمسایہِ سُنٛد مکان، گیپ کۭژاہ ترٛاوَس؟ یُتُے چھُ۔ میون شیٖن پیٚیا أمِس کُن کِنہٕ نہ؟ بہتر چھُ 10 فُٹ اُکنُے کھالُن، گٔژھنَس آنٛگُن تہِ خراب، مےٚ کیٛاہ أمِس؟ یُتُے چھُ اِمتِحان۔ یُس اَتھ پٮ۪ٹھ استقامت کرِ، یہِ نہٕ خۄدا یژھان چھُ اکھ بنٛدٕ میون گژھِ کرُن، یُس تَتھ پٮ۪ٹھ استقامت کرِ، تٔمۍ سٕنٛدۍ درجات چھِ بُلند۔ یِتھ کٔنۍ عرض کوٚرُم، تُہۍ کٔرِو قصد، مےٚ چھُنہٕ حضرت حُرس زیارت کرنہِ گژھُن کینٛہہ، زیارت چھِ اڈلیٚچی۔ دوٚپ، أسۍ نہ سا گژھو نہٕ۔ تُہۍ ہیٚکِو نہٕ تَتہِ ؤنِتھ، ہے، اَسہِ سا گٔے کربلا، مگر یہِ ہورٕ آو نہٕ اَتھِ، سۄ چھَنہٕ کَتھٕے۔ یُس رش امام حسین علیہ الصلوۃ والسلام سٕنٛدِس حرمس منٛز چھُ، سُہ چھُ جناب حُر سٕنٛدِس حرمس منٛز۔ یِمے زٲیِر اور گژھان، تِمے چھِ تور گژھان۔ کجا فرزند حضرت زہرا، کجا یہِ گۄناہ گار، یُس نہٕ کِہیٖنۍ اوس، یُس بٲعث بنیو کہِ سید الشہداء روٗد ترٛٮ۪ن دۄہن تشنہٕ۔ حُر چھُ بٲعث۔ یُس بٲعث بنیو کہِ سید الشہداء گوٚو شہیٖد اتھ سیٚکہِ صحراوس منٛز، حُر چھُ ذِمہٕ دار۔ حُر چھُ سٲرسٕے ذِمہٕ دار۔ مگر اکھ سودا کوٚر تٔمۍ خۄدایس، خۄدایس کھٔژ تٔمۍ سٕنٛز ادا پسنٛد، بنووُن۔ کیازِ یِم چیٖز چھِ اِنسانس منٛز ترٛٲومٕتۍ، تعلیٖمات چھَنس دِژمٕژ۔ یِتھ کٔنۍ مےٚ اوترٕ تہِ ووٚن، خۄدا چھُنہٕ فطرتس خلاف کِہیٖنۍ کران۔ مگر تٔمِس چھِ پتہ اگر یہِ چیٖز زیادٕ گوٚو، یہِ چھُ نۄقصان اِنسانَس خٲطرٕ، اگر یہِ چیٖز کم گوٚو، یہِ تہِ چھُس نۄقصان۔ لہذا چھُس اکھ ہدایت کران، اکھ ڈایریکشن دِوان، یہِ چیٖز کر ژٕ یِتھ کٔنۍ خرٕچ، یہِ چھُ چانہِ فٲیدٕ خٲطرٕ۔ دیٖنِ اسلام چھُ یی ونان، نہ گژھِ افراط، نہ گژھِ تفریط، بلکہِ منٛز باگ، یہِ خۄدایَن ووٚنمُت چھُ تی۔ عمر سعد تہِ ہیٚکہِ ہا یی کٔرِتھ، عمر سعد تہِ ہیٚکہِ ہا یی کٔرِتھ۔ عمر سعد چھُ سعد ابن ابی وقاص سُنٛد نیٚچوٗ۔ سعد ابن ابی وقاص چھُ اکھ بٔڑ عظیٖم شخصیت اکھ، عالمِ اسلامٕچ بٔڑ عظیٖم شخصیت۔ دپان چھِ، عٲلِم سُنٛد نیٚچوٗ چھُ نٮ۪صف عٲلِم آسان پانَے۔ ییٚمۍ سعد ابن ابی وقاصن جنگ لٔٹۍ، ییٚمۍ سعد ابن ابی وقاصن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سۭتۍ صحبت کٔر، ییٚمۍ تتہِ پوٚر مکتبہ وحیس منٛز، تٔمۍ سٕنٛدۍ شُرۍ کیٛاہ گژھن آسٕنۍ؟ مگر ییٚلہِ طاغوٗتس پنٕنۍ گردن کانٛہہ چھُ دِوان، یہِ طاغوٗت چھُنہٕ پتہٕ دٔچھُن کھووُر وٕچھان، یہِ چھُ أمِس برباد کران۔ شیطانس چھنہٕ یہِ چیٚتۍ سعد ابن وقاص سُنٛد نیٚچوٗ گژھِ عظیٖم بنُن۔ شیطانس چھُ یِم فقط مقصد کہِ یہِ کرن بہٕ قربان پننہِ وتہِ منٛز۔ تہٕ سُہ چھُنہٕ حیثیت تھاوان کِہیٖنۍ۔ اگر عمر ابن سعد سۄے وتھ اختیار کرِ یۄس حر ابن یزید ریاحی کران چھُ، آز آسہِ عمر ابن سعد علیہ السلام سٲری ونان، سٲری آسان ونان۔ تٔمۍ ترٛوو پَنُن، دوٚپُن، ہے، وۄنۍ کَتھ چھُ مےٚ یہِ، بوزو پَتہٕ برونٛٹھ کُن کیٛاہ وَنہِ۔ یِتھ کٔنۍ امام حسین علیہ الصلوۃ والسلام سۭتۍ مُلاقاتَس منٛز ووٚننَس، دوٚپنَس، امامَن فرمووُس، یہِ عمر، ژےٚ میلی نہٕ ریٚیِچ، یہِ نہ یَتھ وَنو أسۍ کٕنٕک آسی نہٕ نصیٖب کِہیٖنۍ۔ تورٕ کوٚرُن مذاق، دوٚپنَس، وَلہٕ کٕنٕک ما میلہِ تَن، اَسہِ میلہِ تَن توٚملُے صحیح۔ مذاق کوٚرُن۔ پتہٕ نہ میوٗل کٕنکٕے، نہ میوٗل توٚملُے۔ گرِ اوس بسترس منٛز، سر ژوٚٹھس تٔتی۔ نہ میلیو ریٚیی، نہ میلیو کِہیٖنۍ۔ صبر عن المعصیہ۔ اکہِ طریٖقہٕ چھِ اَسہِ یِم احادیث از پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم از ائمہ، یِم چھِ پیشن گویی۔ یِم حدیث چھِ واریاہ دلچسپ، پیشن گویی۔ یعنی لوٗکو، تۄہہِ پٮ۪ٹھ یی اکھ وقتا یُتھ۔ یِم چھِ واریاہ حدیث ییٚتہِ۔ تہٕ واریاہن حدیثن منٛز چھِ مُختٔلِف یِم چیٖز لیکھِتھ۔ دود تہِ لیکھِتھ، دوا تہِ لیکھِتھ، مُشکِل تہِ لیکھِتھ، رایہِ حل تہِ لیکھِتھ۔ اکھ حدیثہ چھُ از امام صادق علیہ السلام، یہِ چھُ اصوٗلِ کافی منٛز۔ امام صادق علیہ الصلوۃ والسلام چھُ روایت کران از پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ حالا قبل از اینکہ یہِ پرٕ، امیر المومنین چھُ صبرس منٛز فرماوان، دپان، صبر چھِ دۄیہِ قٕسمہِ۔ اکھ صبر چھُ عند المصیبہ، ییٚلہِ انسانس کانٛہہ مصیبت یی، تمہِ ساتہٕ کرِ صبر، سُہ چھُ واریاہ اصل، سُہ چھُ واریاہ حسن جمیل۔ مگر واحسن من ذلک، ساروی کھۄتہٕ بہتریٖن صبر کُس چھُ؟ ییٚتنس انسان صبر کرِ تِمن چیٖزن پٮ۪ٹھ یُس تٔمِس پٮ۪ٹھ خۄدایَن حرام کٔرمٕتۍ چھِ۔ وٕچھِو تُہۍ، اَسہِ چھِ سارنٕے پتہ سوٗد ہیوٚن کھیوٚن چھُ حرام۔ اَسہِ چھُنہٕ ضروٗری اَمہِ خٲطرٕ توضیح المسائل پھِرُن کینٛہہ۔ تقریٖباً ییٚتہِ ییٚتہِ أسۍ بسان چھِ، اکھ اکھ نفر نیرِ پرٛٮ۪تھ کُنہِ جایہِ یُس یہِ کار کران آسہِ۔ بیٚیہِ آسہِ سُہ مُسلمان تہِ، بیٚیہِ آسہِ سُہ مومِن تہِ، بیٚیہِ آسہِ سُہ نٮ۪ماز تہِ پران۔ خوب، أسۍ تہِ چھِ کُنہِ ساتہٕ مجبوٗر ییٚلہِ گژھو پونٛسن دہن خٲطرٕ، أسۍ تہِ چھِ گژھان تٔمۍ سٕے نِش۔ نہ یِن کہِ أسۍ چھِ گۄناہ کران، بلکہِ گۄناہ چھِ دِوان پوچھر۔ گۄناہ چھِ، یعنی أسۍ چھِنہٕ أمِس خلاف کٕہٕنۍ اقدام کران۔ علاوٕ بر یہِ کہِ ییٚلہِ مےٚ تہِ ضوٚرتھ چھُ آسان، بہٕ چھُس دَپان، ہتا وۄنۍ اگر ہُمِس 10 رَچہِ، مےٚ تہِ رَچہِ 11 تہٕ وَر مےٚ دِ۔ أسۍ چھِ دِوان پوچھر۔ امیر المومنین فرماوان، بہتریٖن صبر گوٚو سُہ، یہِ خۄدایَن حرام کوٚر، تَتِنَس برونٛٹھ کَنہِ صبر کَرُن۔ بیٛاکھ اکھ رٮ۪وایت چھِ کہِ یُس، حالانکہ یہِ چھِ اَتھ توضیح اکھ، اَتھ رٮ۪وایتہِ، کہِ خۄداوندِ مُتعال ییٚمہِ ساتہٕ کانٛہہ چیٖز حرام کَرِ، یہِ چھُ بنٛدٕ سٕنٛدِ خوٗبی خٲطرٕ آسان۔ خۄدایَن اگر کانٛہہ حرام کوٚر، اَتھ منٛز چھُ بنٛدٕ سٕے فٲیدٕ۔ اَتھ حرامَس برونٛٹھ کَنہِ ڈَٹُن چھِ بنٛدٕ سٕنٛز ڈیوٗٹی۔ یُس بہٕ چھُس اکثر تۄہہِ وَنان، اَسہِ یُس بتولہٕ پننِس ذہنَس منٛز چھُ، نٮ۪ماز پرنہٕ سۭتۍ گژھو أسۍ جنتَس، یُس أسۍ غلط فہمیہ چھَنہٕ، اَتھ نٮ۪مازِ أنٛدۍ أنٛدۍ چھِ واریاہ چیٖز۔ یُس یہِ نٮ۪ماز سانہِ خٲطرٕ مرکب بَنہِ تہٕ یہِ نی اَسہِ جنتَس، اَتھ چھِ نَرِ، زنٛگہٕ، اَتھ چھِ کَن، اَتھ چھِ واریاہ۔ ییٚلہِ یِم ژھیٚنِس، یہِ نہ ہیٚکہِ حرکت کٔرِتھ، نہ ہیٚکہِ برونٛٹھ کُن پٔکِتھ۔ خوب، یِتھے کٔنی روایت، قال رسول اللہ صلی اللہ علیہ وآلہ وسلم، از امام صادق علیہ الصلوۃ والسلام، سیأتی علی الناس زمان، لُکن، علی عمومی لُکن، یِم اتھ وۄنۍ ترجمہٕ کران چھِس، تشریح کران چھِس، تِم چھِ ونان مسلمانن، عمومی لُکن۔ جلدی یی اکھ زمانہ، سیأتی یعنی جلدی یی اکھ زمانہ لُکن پٮ۪ٹھ، کہِ یہِ زمانٕچ خٲصیت کیٛاہ چھِ؟ لا ینال الملک فیہ الا بالقتل۔ حکوٗمت تتھ زمانس منٛز اگر کانٛہہ یژھِ رٹُن، سُہ ہیٚکہِ نہٕ سیٚدِ سیوٚد حکوٗمت رٔٹِتھ کینٛہہ۔ سُہ کِتھ کٔنۍ؟ سُہ ہیٚکہِ قتلہٕ تہٕ یعنی جنگہٕ تہٕ اجبارٕ سۭتۍ۔ یعنی لُکن منٛز یہِ بنہِ نہٕ کانٛہہ حٲکِم تِتھ کٔنۍ کہِ لُکھ یژھن یہِ گژھِ حٲکِم بنُن، بلکہِ سُہ حٲکِم کرِ حکوٗمت تِتھ کٔنۍ کہِ یوٗت سُہ ظُلم کرِ، یوٗت سُہ قتل غارت کرِ، تیوٗت چھِ تٔمۍ سٕنٛز حکوٗمت مستحکم۔ یی زمانہٕ کمن پٮ۪ٹھ؟ رہبر فرماوان، آیندٕ اُمت اسلٲمی چھُ یہِ، بلکہِ پوٗرٕ اگر أسۍ وٕچھو، پوٗرٕ دُنیاہَس منٛز چھُ یِتھَے کٔنۍ۔ یعنی یِتھ کٔنۍ برونٛٹھ فرعون آو، نمروٗد ٲسۍ، تِم ٲسۍ دَپان، بہتریٖن حٲکِم گوٚو سُہ، ییٚمِس برونٛٹھ کَنہِ نہٕ رعیت کَلہٕ تُلہِ تھوٚد کِہیٖنۍ، ییٚمِس برونٛٹھ کَنہِ نہٕ لُکھ تھوٚد وۄتھن، ییٚمِس برونٛٹھ کَنہِ نہٕ لُکھ آواز تُلن کِہیٖنۍ۔ یہِ ہسا گوٚو بہتریٖن حٲکِم۔ کیازِ تُلنس نہٕ کلہٕ؟ آیا أمۍ چھا یِمن رعیتس پننِس ییٖتیٛاہ امکانات دِتمٕتۍ کہِ یِمن چھُنہٕ کانٛہہ سوالٕے وۄتھان، یِمن چھُنہٕ کانٛہہ اشکالٕے یِوان؟ یہِ چھا یوٗت رحم دِل حٲکِم کہِ رعایت چھِ تمام امکانات تھاوان، ضروٗرتھٕے چھنہٕ تِمن سوال کرنُک، ضروٗرتھٕے چھنہٕ تِمن پننِس حٲکِمس خلاف آواز تُلنُک؟ پیغمبر فرمان، نہ، سۄ کتھ چھنہٕ کینٛہہ، بلکہِ حکوٗمتھٕے آسہِ جبرٕچ تہٕ قتلٕچ۔ یعنی جبرن آسہِ کانٛہہ حٲکِم بنیومُت، اکھ۔ دوٚیِم، اگر وۄنۍ آواز تُلہِ کانٛہہ، تٔمِس کرن قتل۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اوس اجازت دیُتمُت پرٛٮ۪تھ کٲنٛسہِ کہِ تُہۍ ؤنِو، تُہۍ ؤنِو۔ ییٚلہِ اَمہِ ساتہٕ آیہِ قرآن ؤژھ جہادس مُتعلق، مردن پٮ۪ٹھ ہسا چھُ جہاد وٲجِب، جہادس چھِ ییٖتیٛاہ ییٖتیٛاہ ثواب، پتہٕ چھُ ییٖتیٛاہ، اَتہِ چھُ ییٖتیٛاہ۔ خوب، زنانن اوس اجازت تِم کرن، سارنٕے اوس سوال کرُن۔ زنان آیہِ خدمتِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ عرض کوٚرنس، یا رسول اللہ، ژٕ چھُکھ مردنٕے ہُنٛد یوت پیغمبر کِنہٕ زنانن ہُنٛد تہِ چھُکھ؟ پیغمبر فرموو، نہ، بہٕ چھُس سارنٕے ہُنٛد۔ دوٚپُس، تیٚلہِ کیٛازِ چھُ کھاتس مردنٕے یوت یہِ؟ ژےٚ ثوابہ طوٗفانہ تُلُتھ، اَتہِ روٗد نہٕ کِہیٖنۍ، تہٕ بۄنہٕ لوگوتھس، یہِ چھُ فقط کمن؟ مردن۔ أسۍ چھِنہ، سانہِ خٲطرٕ کیٛاہ چھُ؟ یہِ چھُ حٲکِم، مگر أمۍ چھِ تمام آزٲدی دِژمٕژ پننٮ۪ن رعایتس کہِ ژٕ ہسا کرکھ رعیتس پننِس، تۄہہِ اگر باسان چھُ تُہۍ کٔرِو سوال۔ خلیفہ اول گۄڈٕنیُک خطبہٕ دِوان چھُ، تَمہِ ساتہٕ چھِ تِم فرماوان کہِ اگر تُہۍ مےٚ منٛز کانٛہہ غلطی وٕچھِو، مےٚ ؤنۍزیو برونٛٹھ کَنہِ۔ صحابی چھِ وۄتھان، اگر نہٕ مانکھ، أسۍ کرو شمشیر سۭتۍ سیوٚد۔ یِم چھِ حٲکِم۔ یہِ بدلیو پتہٕ ییٚمہِ ساتہٕ بنی امیہ، بنی عباس آے، یہِ بدلیو پتہٕ۔ مثلے أکِس حٲکِم سٕنٛدِ کَتھِ، تُہۍ چھُوا مےٚ دِوان، تُہۍ چھِو مےٚ واز پران تقوُک؟ یُس اکھا أزکہِ پتہٕ مےٚ وَنہِ واز نصیحت کرٮ۪م، تٔمۍ سُنٛد سر تُلزیو تھوٚد۔ یہِ کَمِچ پیشن گویی چھُ دِوان پیغمبر اکرم؟ اَمہِ زمانہٕ۔ زمانہ واتہِ، لُکن روزِ نہٕ قدرا ودرا کِہیٖنۍ۔ حٲکِم آسان، تِم آسان جٲبِر تہٕ قٲتِل۔ جبرٕ سۭتۍ آسان پنٕنۍ حکوٗمت کران، قتلہٕ سۭتۍ آسان پنٕنۍ حکوٗمت مستحکم کران۔ قتل ییٚلہِ گژھان چھُ، دوٚیِم چھُنہٕ وۄتھان تھوٚد۔ ییٚلہِ یزیٖدن سید الشہداء علیہ الصلوۃ والسلام قتل کوٚر، تَمہِ پتہٕ کٔر نہٕ کٲنٛسہِ بغاوت کِہیٖنۍ۔ وحشت چھُ پٮ۪وان۔ یہِ مٲنۍ تو، یہِ چھُ نوٚو اکھ تھیوری اکھ، یۄس أزکِس زمانس منٛز تہِ پکان چھِ۔ نتہٕ چھُ دۄشوے طریٖقو، اکھ حٲکِم عٲدِل، مُنصِف۔ اَسہِ چھُ 15 شعبان پگاہ، اَسہِ کٔمۍ سٕنٛز یاد چھِ کرٕنۍ؟ تٔمِس أکِس اِمام سٕنٛز، یُس حکوٗمت کرِ پوٗرٕ دُنیاہس، مگر تٔمۍ سٕنٛدِس حکوٗمتس چھِ خوٗبی۔ سۄ کیٛاہ چھِ؟ سۄ چھِ عدلس تہٕ انصافس پٮ۪ٹھ۔ پرٛٮ۪تھ أکِس میلہِ پنُن حق۔ حکوٗمت گژھِ، تَتھ منٛز آسہِ عدل، تَتھ منٛز آسہِ انصاف، ظُلم آسہِ نہٕ، قتل آسہِ نہٕ، جبر آسہِ نہٕ۔ اَسہِ چھُکھ ووٚنمُت افضل الاعمال، بہتریٖن تہٕ ساروی کھۄتہٕ افضل اعمال از پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ میانہِ اُمتٕچ چھِ اتھ فرجس، اتھ ظہوٗرس انتظار کرُن۔ یعنی یہِ چھُ تیوٗت مُہِم چیٖز۔ یہِ کیٛاہ کرِ؟ یہِ بَرِ دُنیاہَس عدلہٕ تہٕ اِنصاف سۭتۍ، یُس پُر آسہِ گوٚمُت ظُلمہٕ تہٕ ظُلم کُس کرِ؟ لُکھ چھِنہٕ ظُلُم کران تیٖتِس کالس، ییٖتِس کالس تِمن ظُلمُک ماحول یِوان بناونہٕ چھُ۔ عام انسان چھُنہٕ ظُلُم کران۔ ییٚلہِ حٲکِم ظٲلِم آسہِ، یُس تٔمِس تحت چھُ آسان، تٔمِس چھُ تران فِکرِ، زندگی چھِ کرٕنۍ یِتھَے کٔنۍ۔ کیازِ ییٚلہِ میون حٲکِم یِتھ کٔنۍ زندگی کران چھُ، تٔمۍ بنوو ماحولٕے یُتھُے، سُہ چھُ یِتھَے کٔنۍ کران۔ مثلاً، اگر یتھ حکوٗمتس منٛز رِشوت گژھِ بنٛد، حکوٗمت کرِ بنٛد، کوٗتاہ ظُلُم گژھِ ختم؟ اگر أسۍ کرو بنٛد، تُہۍ ہیٚکِو بنٛد کٔرِتھ۔ اَکہِ لٹہِ چھِو تُہۍ مجبوٗر گژھان، تَتہِ نَس چھُنہٕ تۄہہِ گۄناہ رِشوت دیُن۔ ییٚلہِ تۄہہِ حق چھُ، تُہُنٛد حق چھُ کُنہِ جایہِ، یہِ چھُو نہٕ تۄہہِ رِشوت وغٲر دِوان کِہیٖنۍ۔ تُہۍ مہ ترٛٲیِو حق پَنُن۔ تُہۍ گٔژھِو پرٛژھِو کٲنٛسہِ مُجرِم، دٔپِو، "ہے، مےٚ نہ حظ چھُنہٕ ییٚتہِ ترٛاوٲنی"، سُہ کیٛاہ وَنہِ؟ سُہ دَپہِ، "تُہۍ چھِو آمٕتۍ ہرج و مرجس منٛز، اضطرارس منٛز۔" اضطرارس منٛز چھُنہٕ حُکُم لگان، مگر ذِمہٕ دار کُس چھُ؟ حٲکِم۔ کیازِ تٔمۍ بنوو ماحولا تیُتھُے، تٔمۍ روٚٹ نہٕ سُہ ییٚمۍ رُشوت روٚٹ، تٔمۍ روٚٹ نہٕ سُہ ییٚمۍ غلط کٲم، تٔمۍ ترٛوو یَلہٕ۔ ماحول کیٛاہ بنیو؟ ماحول بنیو تیُتھُے۔ یہِ حٲکِم اگر صحیح آسہِ، یہِ حکوٗمت اگر صحیح آسہِ، سورُے بنہِ ٹھیٖک۔ خوب، فلسطینس منٛز گوٚو سیز فایر۔ ظٲہرن وۄنۍ یِم بچے کچے یِم کٔژ تام نفر چھِ، یِمن دوٚپُکھ، "تُہۍ کٔرِو وۄنۍ زندگی۔" دُنیاہَس ییٚلہِ پیغام گوٚو، سیز فایر گوٚو، زندگی کٔرِو، تہٕ ساروِیو دوٚپ، "ہے، چلو ٹھیٖک چھُ۔" یِم بِچٲرۍ گٔے، یِم 50-55 ساس نفر یِم موٗدۍ، وۄنۍ لٔگۍ یِمے قۄربان، توتہِ کرن وۄنۍ باقٕے زندگی۔ اوترٕ بوٗزوٕ تۄہہِ بیٛاکھ اکھ پیغام، وۄنۍ ووٚن جناب ٹرمپن، دوٚپُن، "وۄنۍ کرو أسۍ غزہ پانے ٹھیٖک۔" یعنی وۄنۍ ہٮ۪مون أسۍ غزہ مٔلۍ، غزہٕچ زٔمیٖن ہٮ۪مو أسۍ مٔلۍ، یہِ تَتہِ بناوُن چھُ، سُہ بناوو أسۍ۔ ہُم کیٛاہ ٲسۍ وَنان اسرٲیِل؟ تِم ٲسۍ وَنان، یہِ زٔمیٖن چھِ خۄدایَن جناب موسیٰ ہَس دِژمٕژ۔ موسیٰ ہَن چھُ ووٚنمُت، حضرت موسیٰ علیہ السلامن چھُ ووٚنمُت، یہِ ہسا چھِ سرزمیٖن بنی اسرٲیٖلن خٲطرٕ۔ لذا یہِ ہسا چھِ اَسہِ وعدٕ، یۄس اَسہِ دیُتمُت خۄدایَن چھُ، یہِ چھُ سۄ زٔمیٖن۔ أسۍ ہسا دِمو نہٕ پننہِ وغٲر ییٚتہِ روزنہٕ کٲنٛسہِ۔ تۄہہِ چھو یہِ مٔلۍ ہیٚژمٕژ، تُہۍ ٲسوٕ گۄڈٕ پٮ۪ٹھ اَتہِ روزان؟ نہ۔ یِم تُہۍ کَتہِ ٲسِو؟ أسۍ ٲسۍ یورپ روزان، أسۍ ٲسۍ امریکہ روزان، یورٕ کیٛاہ کَرنہِ؟ چوٗنٛکہِ أسۍ چھِ یہوٗدۍ، چوٗنٛکہِ أسۍ چھِ پانَس وَنان بنی اسرٲیٖل، لذا چھِ یہِ زٔمیٖن سٲنۍ۔ یِمو کیٛاہ کوٚر؟ یِم آے، یِمو ژھٕنۍ بسکِندرٕے کٔڑِتھ، گرٕ نیہَکھ، زٔمیٖن نیوٗہَکھ، زِراعت نیوٗہَکھ، ژھٕنِکھ آوارٕ کٔرِتھ۔ وۄنۍ ییٚلہِ کانٛہہ زٔمیٖنہِ پٮ۪ٹھ اِنویسٹمنٹ کَرِ، سرمایہِ گُزٲری کَرِ، وۄنۍ بَنایہِ بِلڈِنٛگہٕ، وۄنۍ بَنایہِ باغ، وۄنۍ بَنایہِ مثلاً بیٖچ، وۄنۍ بَنایہِ تفریٖحٕکۍ پروگرام، یہِ کَتہِ ترٛایہِ؟ یہِ کَتہِ ترٛایہِ؟ أمِس ہٮ۪کو أسۍ زٔمیٖن واپَس ہٮ۪تھ؟ یہِ ہیٚکہِ صُبحن بٔڑ بِل ترٛٲوِتھ برونٛہہ کَنہِ، دِیِو سا مےٚ ییٖتیٛاہ، مثلاً ییٖتیٛاہ ٹرٛیلیَن ڈالر دِیِو مےٚ سا، سُہ کُس دِیہِ؟ یِم فقیٖر کَتہِ اَنَن؟ یِم غریٖب کَتہِ اَنَن؟ اُلٹہٕ کیٛاہ گژھِ؟ یُس فرعونن کوٚر، دوٚپنکھ، یِمن کیٛاہ کرو، بنی اسرائیلن کیٛاہ کرو؟ دوٚپکھ، یِہِنٛدۍ جوان ژھٕنِوُکھ مٲرِتھ، یِہِنٛزٕ زنان تھٲوِکھ زِندٕ۔ خوب، تقریباً چھُ فلسطینس منٛز یِہوٚے نُسخہٕ چلان۔ یا دوٚیِم ووٚنُن، دوٚپہس، ژٕ کیٛازِ چھُکھ موسیٰ ہس خلاف؟ دوٚپنکھ، بہٕ چھُس کھۄژان، یہِ کرِ تُہُنٛد دیٖن خراب۔ یِہوٚے فارمولا لٲجِکھ وۄنۍ اسرائیلس منٛز۔ غزہ یُس زٔمیٖن چھُ، یہِ چھُ بٔٹھِس پٮ۪ٹھ، دٔریاو کِس بٔٹھِس پٮ۪ٹھ۔ اتھ منٛز گژھن ٹوٗرِسٹ واریاہ، یہِ بنہِ اکھ اصٕل تفریح گاہ، مگر کۄس؟ گۄنہن ہٕنٛز۔ بیٖچٕس گژھن یَلہٕ، اتہِ بنہِ شراب خانہٕ بنن۔ یورپین یِم ٹوٗرِزم چھُ، یہِ گژھِ واریاہ غزہ، یِم کماوَن رۄپیہِ، طوٗفان چھُ رۄپیہِ، تِژھ رۄپیہِ کہِ نہ روزِ یِمن خۄدا یاد، نہ روزٮ۪کھ یہِ پنٕنۍ ریزسٹنس یاد، نہ روزٮ۪کھ یہِ پنٕنۍ مقاومت یاد، اگر نہٕ یِمو سرنڈر کوٚر، اگر یِمو سرنڈر کوٚر۔ امریکہ کرِ انویسٹمنٹ، سُہ بدلایہِ اتیُک ماحولٕے۔ تٔمِس چھُ، چوٗنٛکہِ مےٚ چھُو تۄہہِ یہِ اکثر ووٚنمُت، ییٚتہِ چھِ تمدُنن پانہٕ ؤنۍ جنگ، ییٚتہِ چھُ تفکرن پانہٕ ؤنۍ جنگ۔ ییٚمہِ ساتہٕ اتہِ رۄپے آیہِ، حساب روٚستُے، شراب گوٚو عام، زنا گوٚو عام، تِم چیٖز یِم قومن ختم کران چھِ، ییٚلہِ تِم گٔے تہٕ پٔتۍ کِنۍ پُشتہٕ پنٲہی آسہِ سُپر پاورٕچ، یوٗتاہ حٔزیٖنہٕ اسرٲیٖلن خرٕچ کوٚر غزہ ختم کرنس، تمہِ کھۄتہٕ کمٕے حٔزیٖنہٕ لگہِ، نامو نِشان آسہِ نہٕ مُسلمانن ہُنٛد کُنے، یُس سپینس منٛز آلریڈی گوٚمُت چھُ۔ پھسے کمو لُکو؟ نہ، پھسے حٲکِمو۔ اگر 57 کنٹرین ہٕنٛدۍ حٲکِم باغٲرت آسہٕ ہن، مرد آسہٕ ہن، مُسلمان آسہٕ ہن، اوٚت پٮ۪ٹھ واتہِ ہا نہٕ نوبت کینٛہہ۔ امریکہ کیٛازِ کرِ غزہ ڈیولپ؟ سعودی عرب کیٛازِ کرِ نہٕ غزہ ڈیولپ؟ باقٕے کنٹری یِم مُسلمانن ہٕنٛز چھِ، یِم خۄدا صٲبن یِمن طوٗفان چہِ رۄپیہِ دِژمَژٕ چھِ، تِم کیازِ کرن نہٕ انویسٹمنٹ غزہس پٮ۪ٹھ؟ أتھۍ منٛز آو راتھ اکھ جوکا اکھ آو، حالانکہ مےٚ چھَنہٕ پتہ، مےٚ کوٚر نہٕ اتھ پٮ۪ٹھ، کوٚر نہٕ مےٚ یہِ ہسا یہِ خبر صحیح کِنہٕ نہ۔ ٹویٹرس پٮ۪ٹھ آیہِ اکھ خبر اکھ، جارڈن، اُردُنُک یُس ہیڈ چھُ، اُردُن چھُ سُہ ییٚمۍ جنگس منٛز ساتھ دیُت اسرٲیلس۔ اُردُن چھُ سُہ مُلک۔ تتھ منٛز ٲس تِمو، خۄدا بہتر زانان، حالانکہ بہٕ ہٮ۪کہٕ نہٕ اتھ، یہِ وٕچھ مےٚ یہِ خبر۔ تہٕ تتھ منٛز اوس سُہ لیکھان کہِ اگر ہسا وۄنۍ، یعنی یہِ چھِ راتٕچ خبر، اگر ہسا اسرٲیلن وۄنۍ غزہس پٮ۪ٹھ، فلسطینس پٮ۪ٹھ حملہٕ کوٚر، أسۍ ہسا کرو اسرٲیلس خلاف وۄنۍ جنگ۔ مےٚ آو اسُن پننہِ جایہِ۔ اوترٕ اوس نہٕ یہِ بِچارٕ کُنے، ییٚمہِ دۄہ یِم 50,000 لُکھ مٲرِکھ، تَمہِ دۄہ اوس نہٕ، وۄنۍ چھِ أمِس پتہ، وۄنۍ گژھِ نہٕ یہِ کِہیٖنۍ۔ وۄنۍ چھُ یہِ ہاوان مُلکن، بہٕ چھُسو کُس تام۔ کیازِ أمۍ سٕنٛدِس مُلکس منٛز تہِ چھِ لُکھ بیدار پہمن، تِم تہِ درٛاے۔ حٲکِم چھُ غلط، حکوٗمت چھِ غلط، سورُے سسٹم چھُ غلط۔ 58 یا 57 کنٹری بناون نہٕ غزہس، امریکہ بنایہِ۔ کیازِ؟ چونکہ امریکہ چھِ پنٕنۍ انٹرسٹس۔ مُسلمان کتہِ چھِ؟ شٔنگِتھ۔ کیازِ چھِ شٔنگِتھ؟ حُکمران۔ سیاتی زمان۔ یِم کرن حُکمرٲنی تِتھ کٔنۍ، لُکن آسن نہٕ یِم پسند، مگر یِم آسن قتل کران، یِم آسن اجبار کران، جبرٕ سۭتۍ آسن یِم حُکم۔ 57 کنٹرین منٛز وٕچھِو تُہۍ، اکثر کنٹرین منٛز چھا یی کِنہٕ نہ؟ تِم ہٮ۪کن نہٕ کانٛہہ فٲیدٕ دِتھ انسٲنیتس کینٛہہ، کیازِ یِم حٲکِم چھِ، تِمن چھِ حُکمرٲنی پانس سۭتۍ۔ یہِ چھُ اکھ طریٖقہٕ۔ بیٛاکھ طریٖقہٕ چھُ نہ، یہِ عوام یُس اسہِ سٲنِس حکوٗمتس تحت چھُ، أمِس دِمو تمام امکانات، یہِ روزِ مُتی اتھ حکوٗمتس۔ عوامس ییٚلہِ سٲری چیٖز مَنن، یہِ روزِ مُتی۔ أمِس چھَنہٕ چوب دِنٕچ ضوٚرتھ، أمِس چھَنہٕ لاینٕچ ضوٚرتھ، أمِس چھَنہٕ مارنٕچ ضوٚرتھ کینٛہہ۔ أمِس یہِ ضوٚرتھ چھُ، سُہ دِیِو تُہۍ تہِ أمِس۔ ییٚلہِ تُہۍ أمِس دِیِو، مۄکلیو، یہِ چھُ تُہُنٛد۔ یہِ چھُ بالکل، یہِ چھُ ہُمہِ کھۄتہٕ ساروی کھۄتہٕ سہل۔ دوٚیِم مثال، سٲنۍ کٔشیٖر۔ سٲنۍ کٔشیٖر۔ اَسہِ دوٚپُکھ 2019 منٛز، دوٚپُکھ، ہے، 7 ؤرین ہسا چھِو تُہۍ بیوقوٗف بنٲومٕتۍ۔ تۄہہِ ہسا چھُو 7 ؤرین چھُو تۄہہِ استحصال کوٚرمُت، خاندانو، حُکمرانو۔ 7 وٕہٕرۍ ہسا ہاوو أسۍ تۄہہِ نوٚو چیٖز۔ خوب۔ أسۍ چھِ تَتھ مُلکَس سۭتۍ، خوب، یُس مُلک آلریڈی واریاہ برونٛٹھ چھُ۔ اَکہِ وقتہٕ چھُ کانٛہہ نوٚو مُلک بَنان، پَتہٕ چھُ یہِ دَپان، ہے، ژٕ روز مےٚ سۭتۍ، بہٕ تہِ کَرٕ ترقی، ژٕ تہِ کَرَکھ ترقی۔ خوب، مےٚ چھَنہٕ تٔمِس نِش کٕہٕنۍ اُمید کہِ، مثلاً، بہٕ کھسہٕ آسمانَن تہٕ یہِ مُلک آسہِ پَتھ۔ بیٛاکھ مُلک چھُ یہِ نہ کہِ بہٕ چھُس واریاہ برونٛٹھ ژےٚ نِش، ژٕ رَل مےٚ سۭتۍ، بہٕ بَناوَتھ ژٕ پانَس ہیوٗ۔ یہِ چھُ آلریڈی بَنیومُت، أمِس نِش چھُ رۄپَے تہِ، أمِس نِش چھُ تمام اِمکانات۔ اَسہِ دِتُکھ بتولہ اکھ 2019 منٛز، دوٚپُکھ، ہے، تُہۍ ہسا چھِو وٕنیُک تام پتھ، تُہۍ ٲسِو پرٛٮ۪تھ لحاظہٕ، کُنے چھِ، نہ آسو سڑکہٕ، نہ آسو ہُہ، نہ آسہِ یہِ۔ اوترٕ آسیو تۄہہِ بوٗزمُت تقریر روح اللہ صٲبُن، تٔمۍ دیُت سُہ اِنڈیکس اکھ تَتہِ، أسۍ کۭتیاہ برونٛٹھ ٲسۍ 2019 برونٛٹھ۔ أچھن ییٚلہِ حٲکِم چھُنہ سوٗر ژھٕنان، پتہٕ چھُنہٕ یِوان اَتھِ کِہیٖنۍ۔ بیٚیہِ زبان ییٚلہِ بنٛد گٔے، مۄکلیو کار۔ راتھ درٛاو اکھ فقیٖرا اکھ بِچور، سُہ اوس پاگل۔ دَپان، ییٚمۍ خانہ کعبہ بنوو، دوٚپنکھ، عمرہ کٔرِو وۄنۍ تُہۍ۔ سُہ اوس پاگل، ساروِیو ووٚن سُہ چھُ پاگل۔ مگر پرٛٮ۪تھ أکۍ عٲلمن بوٗل تتھ پٮ۪ٹھ۔ بولنہٕ لایق اوس نہٕ سُہ۔ حُکمِ کُفر اوس نہٕ تٔمِس، سُہ چھُ پاگل۔ پاگل ہیٚکہِ کینٛہہ تہِ کٔرِتھ۔ پاگلس پٮ۪ٹھ چھُنہٕ خۄداے سُنٛد حُکمٕے۔ ساروِیو ووٚن۔ خوب، کٔشیٖرِ منٛز یہِ گژھان چھُ، کانٛہہ چھا وَنان؟ نہ۔ یہِ بَنہِ نہٕ وَنُن کِہیٖنۍ۔ یِم زبانہٕ آسہٕ، تِمو ژھٕنۍ یِم زبانہٕ ژٔٹِتھ یا ژھٕنٮ۪کھ کٕنِتھ۔ ہُمۍ کٔر حکوٗمت اَسہِ، یہِ دوٚیِم سسٹم کیٛاہ کوٚرُکھ اَسہِ؟ تۄہہِ ہسا دِمو اِمکانات، خوب، دوٚپُکھ، ہے، چلو ٹھیٖک چھُ، ہندوستان چھُ واریاہ ڈیولپڈ مُلک، أسۍ چھِ پتھ کھورِ۔ ییٚلہِ وۄنۍ یِم دروازٕ یَلہٕ گژھن، اَسہِ لگن ؤری زٕ ترٛےٚ، أسۍ تہِ آسو خبر کوٚت وٲتِتھ۔ دوٚپُکھ، ہے، اَسہِ سا، حالانکہِ گۄڈٕ پٮ۪ٹھ اوس وَنان ہندوستان، کٔشیٖر ہسا چھِ سٲنۍ۔ ہورٕ اوس پٲکِستان وَنان، کٔشیٖر چھِ سٲنۍ۔ چوب اوس پٮ۪وان کٲشرٮ۪ن۔ اگر کٲشِرۍ وَنان، کٔشیٖر چھِ سٲنۍ، تِمن اوس پٮ۪وان چوب۔ ییٚتہِ کانٛہہ لوریا سُہ اوس وَسان تِمن، تُہۍ کیٛازِ چھِو وَنان؟ اَہَن، ژٕ چھُکھ وۄپَر۔ ییٚلہِ ژٕ وَنَکھ، ہُہ کَتیُک تام، ژٕ کَتیُک تام، ژٕ ییٚلہِ وَنَکھ، بہٕ کیٛازِ وَنہٕ؟ دِوان ٲسِس چوب۔ دوٚپہَکھ، ہے مۄخصر، ؤٹِو سا یہِ پرٛون یہِ 30 ؤری قٕصہٕ یہِ تۄہہِ کوٚروٕ، اَتھ منٛز سا گٔیِو تُہۍ پَتھ، وۄنۍ پَکناوو أسۍ تُہۍ برونٛٹھ، وٕچھِو سا تُہۍ وۄنۍ بہار۔ بہار آو کہِ، مٲنۍتو، اَمہِ برونٛٹھ مےٚ چھُنہٕ یاد، بہٕ چھُسو تۄہہِ ممبرَس پٮ۪ٹھ، بہٕ ہٮ۪کہٕ غلط ٲسِتھ، مےٚ کٔرۍزیو ٹھیٖک۔ مےٚ چھُنہٕ یاد، یِمَن 30 ؤرِیَن ییٚتہِ ٹرمایل اوس، یِم سٲنۍ بزنس مین ییٚلہِ ہندوستان گژھان ٲسۍ، یِمَن ٲسۍ چوب دِوان۔ مےٚ چھُنہٕ یاد، مُمکِن آسہِ، مےٚ چھُنہٕ یاد کینٛہہ۔ بہٕ وَنہٕ بیٚیہِ، مےٚ چھُنہٕ یاد کینٛہہ کہِ یِم آیہِ رَٹنہٕ دِلہِ منٛز، یِم آیہِ رَٹنہٕ یوٗ پی منٛز، یِم آیہِ رَٹنہٕ بیٚیہِ کُنہِ جایَن منٛز، تَتہِ دِتھکھ چوب، دوٚپُکھ، دفعہ گٔژھِو ییٚتہِ۔ یہِ یور مہٕ یِیِو کینٛہہ۔ در حالانکہ ییٚتہِ ٲس تحریٖک اکھ چلان۔ یہِ تحریٖک کتھ پٮ۪ٹھ ٲس؟ اَسہِ نہ چھُنہٕ ہندوستانس سۭتۍ روزُن، مگر سٲنی افراد ٲسۍ گژھان بزنس کرنہِ ہندوستان کٮ۪ن سٹیٹن منٛز۔ تِم ٲسۍ تَتہِ بزنس کران اصل پٲٹھۍ، تِم ٲسۍ پراپرٹی ہٮ۪وان۔ 2019 دوٚپُکھ، تُہۍ نہ سا ٲسِو نہٕ سٲنۍ کینٛہہ، وۄنۍ چھِو تُہۍ سٲنۍ۔ چوب تہِ پیٚیہِ، سٹوڈنٹن لویُکھ تہِ، پراپرٹی کٔرٕکھ ڈسٹراے تہِ۔ بیٚیہِ چھِ پرٛٮ۪تھ کانٛہہ وۄنۍ ایروگینس وغیرہ وَنان، دَپان، تۄہہِ کیٛاہ چھُو ییٚتہِ کَرُن؟ گٔژھِو کٔشیٖرِ پننہِ۔ تُہۍ کیٛاہ ییٚتہِ؟ ہُتہِ وۄنۍ ڈوٚنڈوٗر دِتو، وۄنۍ چھِ أسۍ تُہٕنٛدۍ، وۄنۍ کیٛاہ چھِ وۄپَر أسۍ؟ أسۍ چھِ کٔشیٖرِ ہُنٛد مال مہ سا تُلِو کِہیٖنۍ۔ کٔشیٖرِ ہٕنٛدۍ ژوٗنٛٹھۍ یِم دُنیاہَس منٛز مشہوٗر چھِ، ختم۔ کٔشیٖرِ ہُنٛد زعفران ختم۔ ٹوٗرِزم کم یِوان، تِم نہٕ 10 رۄپیہِ خرچاونَس، تِمن نہٕ بِچارٮ۪ن حیثیتٕے۔ ییٚتہِ اوس ڈالرن منٛز پونٛسہٕ یِوان، ڈالرن منٛز ٲسۍ ییٚتہِ ٹوٗرِزمٕکۍ پونٛسہٕ ٲسۍ ڈالرن منٛز یِوان۔ ییٚتہِ ٲسۍ آسمانس کٔشیٖر، اِکانامی ٲس اَسہِ واریاہ برونٛٹھ۔ یِم وَنان آزٕ، ییٚتہِ اوس نہٕ، ہِندُستانَس منٛز ٲسۍ سڑکن پٮ۪ٹھ بۄہرٮ۪ن منٛز مکانہٕ بنٲومٕتۍ، یعنی بۄہرِ تھایمَژٕ، تَتھ پٮ۪ٹھ ٲسۍ لَسان بَسان۔ اَسہِ اگر غریٖب تہِ کانٛہہ اوس ییٚتہِ، تٔمِس تہِ اوس مکان۔ اکھ وقتا اوس کٔشیٖرِ منٛز، ییٚتہِ ٲسۍ نہٕ فقیٖر کٲشِرۍ کینٛہہ۔ تِم فقیٖر یِم پروفیشنل ٲسۍ، پروفیشنل، تِمن اوس مکان تہِ، تِمن اوس زٔمیٖن تہِ، تِم ٲسۍ لکھٕ پٔتۍ۔ تِمن اوس پروفیشنٕے بیٚچھُن، تِم ٲسۍ کماوان یِتھ کٔنۍ۔ ییٚتہِ ٲسۍ یِوان ہِندُستان پٮ۪ٹھ بیٚچھنہِ، ییٚتہِ ٲسۍ نہٕ أسۍ بیٚچھوٕنۍ کینٛہہ۔ آز چھِ اَسہِ وَنان، تُہٕنٛز اِکانامی ٲس ختم، تُہُنٛد کلچر اوس ختم، تُہُنٛد یِمے بطول دِتِکھ۔ 2019 آنوٲرڈز ییٚلہِ أسۍ پانس حساب چھِ کران، أسۍ رٲے، أسۍ چھِنہٕ وۄنۍ کٔشیٖرِ منٛز تہِ کٲشِرۍ کِہیٖنۍ۔ اَسہِ چھِ وۄنۍ کٔشیٖرِ منٛز تہِ باسان، پٔزۍ پٲٹھۍ أسۍ چھا کٔشیٖرِ ہِنٛدی کِنہٕ نیٚبرٕ چھِ اَسہِ لایان۔ وۄنۍ ٲسۍ أسۍ کٔشیٖرِ ہِنٛدۍ، وۄنۍ دوٚپُکھ، ہے، تۄہہِ ہسا اوسو عزتِ نفس کوٚرمُت ختم، وۄنۍ دِیِو تُہۍ۔ سُہ تہِ میوٗل نہٕ، دۄہ کھۄتہٕ دۄہ گٔے ذلیٖل، دۄہ کھۄتہٕ دۄہ گٔے ذلیٖل۔ یوٗت گٔے ذلیٖل، یوٗت گٔے ذلیٖل کہِ اکھ کانٛہہ تہِ نفر چھُ اَسہِ کانٛہہ تہِ لیبل وۄنۍ لگاوان۔ اَکہِ وقتہٕ ٲسۍ أسۍ اکھ جنگ لڑان، تَمہِ ساتہٕ ٲسۍ وَنان، یِم ہسا چھِ مِلٹنٹ۔ پتہٕ دوٚپُکھ 2019 منٛز، وۄنۍ سا رٔٹ اَسہِ یہِ کٲشِر پن۔ ییٚلہِ ورلڈ فورمن منٛز، دُنیٲوی بڑٮ۪ن بڑٮ۪ن جلسن منٛز آو وننہٕ، ہے، تۄہہِ کیٛاہ کوٚروٕ؟ دوٚپُکھ، مِلٹنسی کٔر اَسہِ ٹوٹل ختم۔ کٔشیٖر ہسا گٔیہِ اَمہِ وبا نِشہِ پاک، یہِ ہسا گٔے آزاد۔ تہٕ وۄنۍ ہسا چھُنہٕ ییٚتہِ کِہیٖنۍ، ییٚتہِ چھُنہٕ کٕہٕنۍ تہِ مُداخلت۔ کٔشیٖرِ ہُنٛد امنیتُک کنٹرول ہسا چھُ اَسہِ اَتھِ۔ گوٚو ٹھیٖک۔ کٲشُر تہِ دوٚپ، چلو، شاید ٲسۍ أسۍ اوٚتام بطولے، اَسہِ اوس پتہ أسۍ چھِ، وۄنۍ گٔے أسۍ آزاد۔ یا چھُ OGW label, یا چھِ ہایبرڈ، نٔے نٔے اصطلاح چھِ نا، ہایبرڈ مِلٹنٹ۔ اوٚتام ٲسۍ وَنان اَپر گراوُنٛڈ، اَنڈر گراوُنٛڈ، وۄنۍ چھِ مُختٔلِف۔ یِم چھِنہٕ پننٮ۪ن نفرن ہٮ۪کان سِکیورٹی دِتھ پننٮ۪ن۔ اوترٕ مورُکھ ایکس آرمی مین، تۄہہِ آسیو بوٗزمُت۔ گرفتار گٔے 1000 ہیوٚر۔ 1000 ہیوٚر گوٚو گرفتٲری۔ یعنی 1000 نفر چھُ مُلوث کتھ منٛز؟ أکِس نفرس مارنس منٛز۔ خۄدا را، تُہۍ ؤنۍتو، سِکیورٹی اگر تۄہہِ ییٚتہِ ووٚنوُ، أسۍ سا دِمو ییٚتہِ امنیت، سۄ کتہِ چھِ؟ یہِ کُس آو ییٚمہِ مور؟ مِلٹنٹ مۄکلٲیِو تُہۍ سٲری، مِلٹنسی گٔے ییٚتہِ ختم، ییٚتہِ آو بہار، وۄنۍ کٔمۍ مور یہِ؟ اکھ۔ دوٚیِم، وۄنۍ اگر یہِ ییٚمۍ تہِ مور، بِلاخرے مورُن غلط کوٚرُن۔ یہِ کُس تہِ آسہِ، اسلام چھُنہٕ اتھ اجازت دِوان، بے گۄناہ مارُن کیازِ چھُ مارُن؟ وۄنۍ اگر یِمو، آیا 1000 نفر چھا مُلوث اتھ منٛز؟ یعنی تُہُنٛد مطلب چھا یہِ کہِ 1000 نفر چھُ وٕنکیٚس تہِ ییٚتہِ مِلٹنٹ؟ تُہۍ یہِ دُنیاہَس وَنان چھِو اَسہِ کٔر تیٚلہِ ختم، تَتھ کیٛاہ وَنہِ؟ 1000 نفر آو تُلنہٕ۔ اَڑٮ۪ن بَنووُکھ بہانہٕ، یِم ہسا چھِ ٹویٹرس پٮ۪ٹھ کیٛاہ تام ٹویٹ کران، اینٹی نیشنل۔ خوب، یہِ نیشنل اینٹی نیشنل توٚر نہٕ اَسہِ وۄنۍ فِکرے۔ ییٚتہِ چھُ اِنسان کانسٹیوٗشنس اندر کتھ کٔرِتھ دَپان، یہِ چھُ اینٹی نیشنل۔ اینٹی نیشنل کتہِ گوٚو؟ یُس تۄہہِ سسٹم اَسہِ یور اوٚنوُ، یُس تۄہہِ وۄنۍ ڈیموکریسی، اوٚتام ٲس ییٚتہِ خاندٲنۍ راج، وۄنۍ یۄس ڈیموکریسی یور آیہِ، تَتھ ڈیموکریسی منٛز چھُ حق پرٛٮ۪تھ کٲنٛسہِ سُہ کَرِ کَتھ، چاہے سُہ حکوٗمتَس خلاف آسہِ، چاہے حکوٗمتَس منٛز یۄس پارٹی آسہِ تَتھ خلاف آسہِ، یہِ چھُ حق تٔمِس۔ تٔمِس اگر باسہِ ظُلُم گوٚو، تٔمِس چھُ حق کَتھ کَرنَس۔ کَتھ کیٛازِ چھِ کَرُن؟ یہِ کَتہِ گوٚو اینٹی نیشنل؟ راتھ آسیو ویٖڈیو وٕچھمُت تٔمِس، سُہ اوس سُہ مسجدِ منٛز سُہ پتہٕ زہر کھیوٚو تہٕ مورُن پان۔ تَتھ ویٖڈیوَس منٛز چھُ سُہ وَنان، دَپان چھِ، مےٚ حظ لویُکھ تیوٗتاہ، تیوٗتاہ لویہم کہِ ژٕ کر قبوٗل، ژےٚ چھی مِلٹنٹ وٕچھمٕتۍ۔ تُہۍ وٕچھِو حُکُمرٲنی کیٛاہ چھِ۔ حکوٗمتٕے چھِ وَنان، ییٚتہِ چھُنہٕ مِلٹنٹٕے۔ اکھ بے گُناہ چھُ یِوان رَٹنہٕ، تٔمِس چھُ یِوان چوب دِنہٕ، ژٕ کر اقرار مِلٹنٹ وٕچھِتھ ژےٚ۔ ژٕ کر اقرار، ژےٚ چھی کانٹیکٹ اپارِمٮ۪ن سۭتۍ۔ سُہ بِچار چھُ ویٖڈیو بناوان، سُہ ہاوان قسم، قرآن تُلان کلس پٮ۪ٹھ، دَپان، "ییٚمہِ قرآنُک قسم، مےٚ چھُنہٕ أمۍ رِٹن وُچھمُتُے زانٛہہ۔ لۄکچار پٮ۪ٹھ وُنیُک تام چھُم نہٕ، لۄکچار باسٮ۪م کُنہِ دۄہ، مگر مےٚ چھُنہٕ ذہنسٕے منٛز مےٚ چھُ مِلٹنٹ وُچھمُت۔ نہ چھُ مےٚ کٲنٛسہِ مِلٹنٹس سۭتۍ کانٹیکٹ۔ مگر بہٕ چھَس بُلومُت واپس وۄنۍ تھانس منٛز۔ دوٚپمُت چھَم، فون أنۍ زِ، اَسہِ ہٲوزِ نمبر۔ بہٕ کَم نمبر ہاوٕ؟ مےٚ ہسا دِتۍ چوبو، ییٚلہِ چوب دِتۍ ہم، مےٚ ووٚن تِمن بچنہٕ خٲطرٕ۔ وۄنۍ ہسا یہِ بہٕ تتھ ظُلمس تحت لگہٕ، بہٕ ہٮ۪کہٕ نہٕ برداشت کٔرِتھ، تہِ چھُس بہٕ تۄہہِ برونٛٹھ کنہِ یہِ اعلان کران، بہٕ ہسا کھٮ۪مہٕ زہر، بہٕ مارٕ پان۔" یہِ کۄس نوٚو چیٖزا اوٚنُکھ وۄنۍ اَسہِ؟ اَسہِ چھِنہ وٕچھمٕتۍ دۄہَس 100 نفر تہِ مَران۔ وۄنۍ کُس مرہم آو یہِ؟ وۄنۍ مارنووُکھ یہِ پانَے۔ ڈرایور چھُ پَکان، یہِ درٛاو فاسٹ، درٛاو ناکَس پٮ۪ٹھ، لٔج نہٕ أمِس برٛیک کِہیٖنۍ۔ گوٚو ٹھیٖک، تُہۍ لگٲیِو گولہِ أمۍ سٕنٛدٮ۪ن ٹٲرَن، اَتھ گژھِ ٹٲر پھٹن، یہِ رُکہِ گٲڑۍ پانَے۔ أمِس کیٛاہ چھُ گولہِ لگاونہِ؟ اگر أمۍ اورٕ گن کوٚڑ، أمۍ اگر فایرِنٛگ اورٕ کٔر، گوٚو بسم اللہ، تیٚلہِ چھُ اورٕ کُس تام۔ اگر نہٕ أمِس اَتھِ کِہیٖنۍ چھُ، گولہِ کیٛازِ چھَس لگاونہِ؟ یہِ رٔٹِوُن سا، دٔپِو، سُہ کیٛازِ ژوٚلُکھ؟ أمِس کٔرِو تلٲشی، اگر یہِ مِلٹنٹ چھُ، رٔٹِوُن، قانوٗنَس نِش نِیوُن، سزا دِیوُس۔ سیوٚدُے کیٛازِ؟ یوٗت سستہٕ گٔے أسۍ۔ یوٗت سستہٕ۔ بیٚیہِ چھِ أسۍ نیٚبرِمٮ۪ن فورمَن پٮ۪ٹھ کٕنان، لُکھ ہسا چھِ رٲضی۔ کَم چھِ رٲضی؟ یِمَن ہے تۄہہِ ہوٚٹِس چیٖر دیُتوُ۔ آ، زِٹھۍ زِٹھۍ ہیٚتِوکھ مٔلۍ۔ تِم مٔلۍ کِتھ کٔنۍ ہیٚتِوکھ، خۄدا بہتر زانان۔ تِمن شرٛاکھ تھٲوا گردنہِ پٮ۪ٹھ، تِمن اٹیچی دِژوا، تِم چھِنہٕ کتھٕے کران۔ کتھٕے چھِنہٕ کران۔ عجیٖب غریٖب ماحولا گوٚو۔ یہِ گوٚو وۄنۍ آز۔ حکوٗمتن وۄنۍ دوٚپُکھ، الیکشن لٔڑِو، تِم تہِ لٔڑۍ، ووٹ تہِ ترٛٲے، سورُے کینٛہہ کوٚر۔ سیف کتہِ چھِ أسۍ؟ یہِ گٔے أسۍ کٔشیٖرِ منٛز، نیٚبرٕ چھَنہٕ کتھٕے۔ یہِ تہِ چھُ اکھ طرزِ حکوٗمت۔ أسۍ ہسا کرو تۄہہِ، تۄہہِ ہسا دِتوُ اَسہِ، تُہۍ ٲسِو پرٛٮ۪تھ جایہِ، تُہۍ کھُلٲیِو کانٛہہ تہِ چینل، پرٛٮ۪تھ جایہِ چھُ اَسہِ یِوان کٕننہٕ۔ وُنیُک تام اوس نہٕ کٔشیٖرِ یہِ، وُنیُک تام اوس نہٕ کٔشیٖرِ یہِ، وۄنۍ کُس نار دیُتوُس؟ وۄنۍ کُس طوٗفان، کُس طوٗفان؟ پاور چھُ سُے یُس تُہۍ دِوان اوسوٕ۔ اَکہِ لَٹہِ ٲسۍ 300 رۄپیہِ دِوان، آز چھِ 2700 دِوان۔ تَتھ آیہِ نہٕ فرقا کِہیٖنۍ۔ سڑکہٕ چھِ تِمَے، تَتھ آیہِ نہٕ فرقا کِہیٖنۍ۔ بیٚیہِ اگر تُہۍ ییٚتہِ کانٛہہ ڈیولپمنٹ کٔرِو، تُہۍ چھِوا مِنت تھاوان کٲشرٮ۪ن؟ تُہۍ چھِو دَپان، یہِ چھِ سٲنۍ سٹیٹ، کٔرِو نا۔ یِتھ کٔنۍ باقیَن سٹیٹَن کران، یِتھ کٔنۍ کٔرِو تُہۍ ییٚتہِ۔ مِنت کیٛازِ تھٲیوٕ؟ یا ؤنِوُکھ تُہۍ ٲسِو نہٕ سٲنۍ۔ اَمہِ کھۄتہٕ سہل تریٖن طریٖقہٕ اوس یِم گولہِ لاینہٕ کھۄتہٕ، یِم کرٛیک ڈاوُن کرنہٕ خٲطرٕ، یہِ اذیت و آزار دِنہٕ خٲطرٕ، یہِ جوانن بِچارٮ۪ن أکِس چیٖزس پٮ۪ٹھ کُس تام ٹویٖٹ کرِ، ییٚمِس گردن تھاونہٕ گٔے، سُہ چھُ اینٹی نیشنل۔ اَمہِ کھۄتہٕ اوس بہتر یَتھ کٔشیٖرِ وٲتِتو۔ یہِ چھَنہٕ سۄ یَتھ أسۍ وَنو سۄ سیٹلایٹ سٹیٹ کینٛہہ۔ ییٚتہِ چھَنہٕ سڑکہٕ، ییٚتہِ چھُنہٕ آب، ییٚتہِ چھُنہٕ پاور۔ کٔرۍتو یی کٲم، کٲشِر وٕچھتو تُہۍ، یِم ما کرن کَتھٕے۔ یِمن دیٖتو حق و حقوٗق۔ یِمن بِچارٮ۪ن دیٖتو نوکری، یِمن دیٖتو کُنہِ جایہِ روزگار کماونُک کانٛہہ۔ ییٚلہِ تُہۍ یِمن یِم دِیِو، یِم کرن تُہنٛزٕے جے جے کار۔ اَکہِ طرفہٕ دوٚپُکھ، بندوٗق نِش کٔرِو خٲلی، وۄنۍ چھُوکھ پٔتۍ کِنۍ اَنان تہٕ دِوان چھُوکھ چوب تہِ تہٕ مار تہِ۔ کٔرۍ کم گۄناہ؟ کیٛازِ؟ ییٚتہِ بیٖٹھۍ وۄنۍ ممبر تہِ ژھۄپہٕ کٔرِتھ، ییٚتہِ بیٖٹھۍ وۄنۍ جُمعہ تہِ ژھۄپہٕ کٔرِتھ، تِم چھِ لٔگۍمٕتۍ بدلِس مُصیٖبتس۔ کُس تام فقیٖر درٛاو، کُس تام بیکلا درٛاو، کُس تام، تمام چنلہٕ وٲتۍ وٲتۍ۔ ہے، ہتا یہِ ہا چھُ دیوانہٕ۔ اگر دیوانہٕ چھُ، یہِ ہیٚکہِ خبر کیٛاہ تہِ کٔرِتھ۔ تُہۍ کِتھ کٔنۍ چھِو أمِس یہِ رٹان؟ تۄہہِ کیٛازِ بنوو یہِ نیشنل نِوٕز؟ پانے ونان، أمِس چھِ دپان قرات کر، سُہ کرِ پوں، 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 یہِ چھُ پران قرآن۔ یہِ پاگل چھُ چوب۔ یہِ دیوانہٕ چھُ، اہن، نیشنل نِوٕز کیٛازِ چھِ یہِ بناوان؟ اگر کانٛہہ دیوانہٕ مسجدِ نار دی، سُہ مٲرِوُن تُہۍ۔ یہِ چھُ پاگل۔ أمِس چھُ خۄدایَن تہِ قلم تُلمُت تھوٚد۔ تُہۍ کم کھٔتۍ مولوی، ہا، دِیِو سا کُفرٕ۔ یا نیٖوُن سا یہِ اور۔ گۄڈٕنٮ۪تھ تۄہہِ کَتھ چھو کَتھ؟ تُہۍ وٕچھِو، تِمن چیٖزن پٮ۪ٹھ کٔرِو کَتھ، یِم اَسہِ کَتھ کَرٕنۍ لایق چھِ۔ تِمن چیٖزن پٮ۪ٹھ کٔرِو کَتھ۔ نہ، تِمن چیٖزن پٮ۪ٹھ یِمن نہ سۭتۍ نہٕ اَسہِ کانٛہہ۔ درٛاو چیف منسٹر سُنٛد بیٛاکھ، تٔمِس ٹھیکہٕ دَرا بیٛاکھ، سُہ چھُم دَپان، ہُمن چھُس دَپان، ہے، تُہۍ کیٛاہ چھِو مےٚ پرٛژھان، تُہۍ کیٛاہ چھِو نہٕ ایل جی یَس پرٛژھان؟ ژےٚ ٲس یہِ چیٚٹۍ، ژےٚ کیٛاہ وَنے اَتھ کُرسی پٮ۪ٹھ بِہُن؟ یہِ کُس جواب گوٚو؟ ایل جی ما بنوو لُکو؟ ایل جی بنوو نہٕ لُکو کینٛہہ، ژٕ بنووُکھ لُکو، چٲنۍ حکوٗمت بنوو لُکو۔ ژٕ گژھ، ژٕ پرٛژھ ایل جی یَس، دَپُس، یہِ کیٛاہ چھِ دٔلیٖل ییٚتہِ؟ اَسہِ چھُکھ نا تھوٚومُت سُہ؟ ییٚلہِ اَسہِ چھُکھ ژٕ وَنان ایل جی یَس گژھُن پرٛژھُن، وۄتھ توٚت گژھ بیٚہہ گَرِ، ترٛاو تہٕ أسۍ گژھو پانَے۔ عجیٖب غریٖب قٕصہ۔ ییٖتِس کالس، یعنی ییٚتہِ چھُ وٕنکیٚس انسانس برابر سۄے سونٛچ آیہِ، یۄس 89س منٛز ٲس، سُہ تھرٛٹ، خبر نٮ۪بر نیرو شامن واپس یِموا، خبر ہُتنس ما دِن کینٛہہ، تھپھ ما دِن ہُتنس، فلٲنۍ الزام ما لگہِ، فیس بُکس، ٹویٹرس کھالو کینٛہہ، انسان ونہِ ہے یا گوٚو، پتہ چھنہٕ شامن ما آسہِ، یِہوٚے ماحولا بنو۔ امہِ سۭتۍ گژھِ ہا قوم تۄہہِ مُتی؟ امہِ سۭتۍ بنہِ قوم تُہُنٛد؟ قومس چھِ وارٕ وارٕ تران فکرِ کہِ أسۍ چھِ وۄپر، أسۍ چھِ وۄپر، أسۍ چھِ وۄپر۔ امہِ کھۄتہٕ کم انویسٹمنٹ ٲس تۄہہِ یِہنٛزِ ڈیولپمنٹ پٮ۪ٹھ کرٕنۍ۔ امہِ کھۄتہٕ کم انویسٹمنٹ۔ تُہۍ وٕچھتو یِمن دود کیٛاہ چھُ، یِہُنٛد درد کیٛاہ چھُ۔ تتھ وٲتۍتو، یہِ تُہۍ 6 ؤرین گٔیِو نہٕ کامیاب، تُہۍ گٔژھِو أکسٕے ؤریس منٛز کامیاب۔ اورٕ یِم تۄہہِ سٹیٹ بنایو طوٗفان، یِمن تہِ دیٖتو أڑ ہنا، مۄکلیو تنازٕ۔ یِمن کٔرۍتو یِم، یِتھ کٔنۍ تُہۍ باقٕے سٹیزنز چھِو، یہِ تہِ دٔپۍتو یِمن تُہۍ چھِو پیٖنتِس پٮ۪ٹھ، ہُتھ پٮ۪ٹھ، یہِ ذہنس منٛز زورٕ ترٛاوُن وٕنکہِ کِس دُنیاہس منٛز أکِس نٔیِس جنریشن، ژٕ چھُکھ وۄپر۔ گوٚو، أمِس کر ژَلہِ یہِ؟ أمِس کر؟ اَژو ہسپتالن منٛز، اَسہِ چھُنہٕ یِوان پَنُن وۄنۍ اَتھِ کٕہٕنۍ۔ اَژو دفترن منٛز، سٲنۍ کوٚت گٔے؟ یعنی أسۍ ایڈاپٹ کَرٕنۍ بقولِ تُہنٛدے، أسۍ ضم کَرٕنۍ وۄنۍ بقولِ تُہنٛدے ہِندُستانَس منٛز۔ تَمیُک مطلب گوٚو کہِ کٔشیٖرِ منٛز گژھِ نہٕ وۄنۍ کٲشُر نوکری پیشے روزُن کانٛہہ، نہ گژھِ ہسپتالَس منٛز روزُن، نہ گژھِ دفترَن منٛز۔ یہِ کُس طوٗفانا چھُ؟ کٲشُر سَمجھِ، ییٚلہِ بٮ۪مار چھُ گژھان اور، اَتہِ چھُ وٕچھان گُجرات کِس، اَتہِ چھُ وٕچھان دِلہِ ہِنٛدِس۔ أمِس چھَنہٕ بِچارَس تَگان بٮ۪مٲری وَنٕنۍ کینٛہہ، أمِس چھُنہٕ اُردوٗوٕے تَگان۔ اَکھ عام اِنسان کیٛاہ وَنہِ أمِس؟ اَتہِ اوس آسان کٲشُر، تٔمِس اوس یہِ وَنان، ہے، مےٚ ہا چھُ کَلہٕ دود، مےٚ ہا چھِ یَپٲرۍ ریٖح ہار، ہُمِس کیٛاہ وَنہِ؟ گٔے کمیونِکیشن گیپ، اَتھ چھُنہٕ تران فِکرِ۔ یعنی انڈایریکٹلی چھُو تُہۍ یہِ احساس دِوان کٲشرِس کہِ ژٕ کوٚرُکھ نہٕ اَسہِ ایڈاپٹ، آ، ژےٚ چھے اَسہِ بستہٕ والٕنۍ، ژےٚ چھے اَسہِ 70 ؤرین ہُنٛد حساب ہیوٚن، ژٕ چھُکھ اَسہِ لِتھوُن۔ ہو مردانہٕ مردانہ ؤنۍ تو، ژٕ رَٹُکھ نہٕ اَسہِ کینٛہہ، گٔے کَتھا۔ گاہے اکھ کتھ، گاہے بیٛاکھ کتھ۔ آ، وۄنۍ کِتھ کٔنۍ چھُ یہِ؟ دوٚیِم یِہوٚے، یِتھ کٔنۍ پیغمبر اکرم صلی اللہ علیہ وسلم چھُ فرماوان کہِ حکوٗمت یِن رٹنہٕ وۄنۍ ظُلمہٕ تہٕ جبرٕ سۭتۍ۔ در حالے کہِ أسۍ چھِ یتھ رٮ۪تس منٛز پیاران تتھ حکوٗمتہٕ یۄس عدلس تہٕ انصافس پٮ۪ٹھ آسہِ۔ دُنیا چھُ وٕنکیٚس تشنہٕ عدلُک تہٕ انصافُک۔ دُنیا چھُ وٕنکیٚس تشنہٕ حق حقوٗق گژھن پرٛٮ۪تھ کٲنٛسہِ میلٕنۍ۔ دُنیا چھُ وٕنکیٚس تشنہٕ امنیتُک۔ کُس یژھِ 5 بجہِ گرٕ اژُن؟ کُس یژھِ؟ سٲری چھِ یژھان أسۍ کرو ژیر تام کارا کرہو، پھیرہو، ٹایم میلہِ ہا اورٕ یورٕ نژہو، شامن کرہو أڑ کٲم، روتلہِ کرہو أڑ کٲم، اَسہِ گٔژھ نہٕ بندش آسٕنۍ کِہیٖنۍ۔ یہِ چھِ سٲری یژھان۔ آز تہِ اگر أمِس وَنن، نہ، 9 بجہِ پتہٕ چھُنہٕ ژےٚ نیرُن کِہیٖنۍ۔ زمانہٕ واتہِ لُکن پٮ۪ٹھ یُتھ کہِ حکوٗمت رٹن نہٕ مگر قتلہٕ تہٕ جبرٕ سۭتۍ۔ تہٕ یِم حکوٗمت قتلہٕ تہٕ جبرٕ سۭتۍ رٹن، تِم یِمن پٮ۪ٹھ حکوٗمت کرن تیٖتِس کالس، ییٖتِس کالس تِم اتھ سونچس منٛز چھِ، تِم آسن قتل تہِ روزان کران، جبر تہِ روزان کران۔ خۄداوندِ مُتعال، أسۍ کرو یی دُعا، کیازِ 15 شعبان چھُ یِنہٕ وول۔ یِمن دادٮ۪ن ہُنٛد دوا چھُ اَسہِ سُے۔ یعنی یِم تہِ پرٛٮ۪تھ أکِس اِنسانس بحیثیتِ اِنسان، یِم تٔمِس دٲدۍ چھِ، تِمن ہُنٛد دوا چھُ امامِ زمان۔ تَمہِ بغٲر چھُنہٕ کٕہٕنۍ۔ پرٛٮ۪تھ اکھ اِنسانا چھُ پیاران سُہ صبح کر پھلہِ، ییٚلہِ صدا گژھِ، انا بقیت اللہ۔ ییٚمہِ دۄہ اِنسان لبہِ سۄ آزٲدی، سُہ عروٗج علمُک، فِکرِ ہُنٛد، ترقی ہُنٛد، أکِس صالح تہٕ الہی رہبرس تحت۔ اَمیُک مطلب گوٚو نہٕ دُنیاہَس منٛز ہٮ۪کَن نہٕ یِژھ حکوٗمتہٕ قٲیِم گٔژھِتھ۔ نہ، وٕنکیٚس تہِ اگر لُکھ الہی اَتھ اِنسٲنی اقدارَن پٮ۪ٹھ قٲیِم و دٲیِم روزن، تِم حکوٗمت بنن آز تہِ۔ ولو چھِ ہُم سٕنٛز آسہِ اتم تہٕ اکمل، مگر أسۍ تہِ ہٮ۪کو آزٕ تِم کامہِ کٔرِتھ۔ یہِ چھُنہٕ بٔڑ کتھا کانٛہہ۔ یہِ أسۍ کیٛازِ اپناوو طرزِ حکوٗمت مثلِ نمروٗد؟ أسۍ کیٛازِ اپناوو طرزِ حکوٗمت مثلِ فرعون؟ أسۍ کیٛازِ اپناوو نہٕ طرزِ حکوٗمت مثلِ سلیمان؟ دۄشوے حکوٗمتی طرز چھِنہ اَسہِ۔ یا مُختٔلِف مُلکَن منٛز، مثلاً یَتھ مُلکَس منٛز، ہِندُستانَس منٛز، اگر تُہۍ تاریٖخ ہِندُستانٕچ پٔرِو، ییٚتہِ چھِ تِم تہِ پادشاہ آمٕتۍ یِمو ظُلُم کوٚر، ییٚتہِ چھِ تِم تہِ پادشاہ آمٕتۍ یِمو عدل کوٚر۔ پرٛٮ۪تھ کانٛہہ چھُ تشنہٕ۔ یہِ 15 شعبان چھُ اَسہِ پرٛٮ۪تھ ؤری یِوان اَکھ اُمید ہٮ۪تھ۔ کہِ کیٛازِ یہِ راتھ چھِ براءتٕچ راتھ، یہِ راتھ چھِ گۄنہَن نِش دوٗری کرنٕچ راتھ، یہِ راتھ چھِ پنُن پان وصل کرُن خۄدایس سۭتۍ۔ کیازِ تٔمۍ سٕنٛدِس حکوٗمتس منٛز چھُ اکھ شرط، تٔمۍ سٕنٛدِ لشکرِ منٛز یِنس چھُ اکھ شرط، سُہ گوٚو یہِ کہِ انسان گژھِ آسُن پاک۔ یہِ چھُ تتھ شرط، یہِ گژھِ آسُن پاک۔ تہٕ یہِ راتھ یۄس یِوان چھِ، یہِ چھِ انسانس یِوان امہِ موٗجوٗب کہِ ژٕ کر پنُن پان پاک۔ کیٛاہ پتہ صُبحن ما گژھِ یہِ اورٕ آلو۔ ژےٚ گژھنَے نہٕ گۄناہ رُکاوٕنۍ اتھ عظیٖم انقلابس رلنس سۭتۍ کینٛہہ۔ کوٗشِش کرو یِمن دۄہن، یِمن شبن، یہِ پنُن أنٛدرٕ یہِ موٚکُر بٲطِن یُس چھُ، یہِ کرو پاک۔ خۄدایس ونو، أمۍ سٕے امام زمان سوز، ییٚمِس تمام انسٲنیت پیاران چھِ، سانٮ۪ن گۄنہن کرِ گُزران۔ اگر گۄناہ سٲنۍ چھلنہٕ یِن، اسہِ میلن وتہٕ۔ اسہِ کرِ أمۍ سٕنٛدِس لشکرِ منٛز یہِ شٲمِل۔ تمنا چھُ یُتُے یوت۔ تمنا چھُ، یہِ شعبانُک رٮ۪تھ چھُ فقط منتظرن ہُنٛد رٮ۪تھ۔ یِم چھِ گاہے مناجات شعبانی ہٮ۪تھ گژھان خۄدایَس برونٛٹھ کنہِ، پروردگارا، مےٚ پٮ۪ٹھ گٔے سٲری دروازٕ بنٛد، بہٕ آسَے واپس ژےٚ نِش۔ پروردگارا، ژٕ کوٗتاہ مہربان چھُکھ مےٚ پٮ۪ٹھ، ییٖتۍ چھِم گۄناہ کٔرمٕتۍ، ییٖتۍ چھُس گۄناہ کران، مگر ییٚلہِ آلو چھُسَے کران، ژٕ چھُکھ اورٕ وَنان، لبیک عبدی۔ ییٚلہِ دُعا چھُسَے کران، ژٕ چھُکھ میٲنۍ دُعا قبوٗل کران۔ آز چھُ خۄدایَن ترٛٲومٕتۍ سورُے یَلہٕ۔ منٛگنٕچ چھُ، معرفتٕچ چھُ، اِنسان گژھِ اَتھ دربارَس منٛز ببرکت صاحب زمان عجل اللہ تعالیٰ فرجہ الشریف، یِم سٲری مُشکِلات یِم اِنسٲنیتَس چھِ پرٛٮ۪تھ کُنہِ جایہِ، خۄداوندِ مُتعال بحق امام زمان اَتھ اِنسٲنیتَس کَرِ اَمہِ ظُلمہٕ نِش آزاد۔ ربنا تقبل منا إنك أنت السميع العليم. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا بحق امام زمان عجل اللہ تعالیٰ فرجہ الشریف سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا بحق صاحب الزمان عجل اللہ تعالیٰ فرجہ الشریف یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیماردارو التماس کوٚرمُت، خدایا تِمن سارنٕے کر شفایہِ کامل عاجل عطا، بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا، حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا بحق صاحب الزمان عجل اللہ تعالیٰ فرجہ الشریف اسہِ کر تٔمۍ سٕنٛدٮ۪ن اعوانن تہٕ انصارن منٛز شٲمِل۔ خداوندا بحق صاحب الزمان عجل اللہ تعالیٰ فرجہ الشریف مسلمان کرُکھ ظلم تہٕ بیداد نِش آزاد۔ خداوندا مسلمانن ہٕنٛدۍ دشمن کرُکھ نیست نابود۔ خداوندا بحق صاحب الزمان علیہ السلام اسرائیل کرُن نیست نابود۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن بصحیح و سلامت۔ خداوندا بحق صاحب الزمان علیہ السلام، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات تِم پننہِ جوارس کُن یِتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ذکور و اناث تِم پننہِ جوارس کُن یِتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا آغا صٲب کرُن غریق در بحر رحمت۔ خداوندا شہدائے مقاومت و سید شہدائے مقاومت کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور، قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثوابس سۭتۍ مسرور۔ بحرمت سورة الفاتحة التماس۔